سید حسن نصراللہ، سید ہاشم صفی الدین، یِم سٲری یِم شہدا چھِ أسۍ دِوان، یہِ کَمہِ خٲطرٕ دِوان؟ آیا یِم شہدا دِنہٕ سۭتۍ چھا سورُے ختم گژھان کِنہٕ موٗل چھُ تٔتی؟ بلکہِ موٗل چھُ دۄہ کھۄتہٕ دۄہ زیادٕ محکم گژھان، موٗل چھُ دۄہ کھۄتہٕ دۄہ زیادٕ زٔمیٖنَس منٛز بنٛد گژھان۔ اسلامٕچ خصوٗصیت، ایٖمانٕچ خصوٗصیت چھِ یہِ، اللہ تعالیٰ وَنان۔ اَتھ حظ چھُ یہِ ریٖشہٕ تیُتھ یُس نہٕ ختم گژھن وول چھُ کینٛہہ۔ ہر مقابلس، ہر طوٗفانس، ہر واوس مقابلہٕ کرنٕچ صلٲحیت چھِ اَتھ۔ مگر سۭتی اگرے موٗل زیادٕ چھُس بۄن، أصلها ثابت وفرعها في السماء، مگر شاخہٕ کتہِ چھس؟ شاخہٕ چھس آسمانس۔ یہِ چھُ پھٔہلِتھ ژۄپٲرۍ، أکِس جایہِ چھُنہٕ محدوٗد کینٛہہ۔ اگرے شاخہٕ آسمانس منٛز پھٔہلِتھ چھس، جڑ چھُ ثٲبت، محکم چھِ، مگر شاخہٕ چھِ بُلند۔ یہِ جڑ محکم کیٛاہ آسُن کیٛاہ گوٚو؟ جڑ محکم آسُن گوٚو زِ تیُتھ جڑا گژھِ آسُن چٲنِس وجوٗدس، یُتھ نہٕ ژےٚ ختم دی گژھنہٕ کینٛہہ۔ اسلامٕچ بُنیاد ترٲو حضرت آدم علیہ السلام۔ انبیاءو دیُت اتھ سگ، ووت تناور درختس تام تمہِ ساتہٕ، ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم مبعوث سپدیو۔ امہِ پتہٕ روزِ امچہِ شاخہٕ امامت کِس کڑی منٛز، امامت کِس اتھ روٗپس منٛز واضح۔ مگر جڑ کتہِ روٗدُس؟ امامت چہِ جڑ کتہِ چھُ؟ امامت چہِ جڑ چھِ سۄ، ییٚمِس ونان چھُ ام الائمہ، ائمہ معصومینن ہٕنٛز موج۔ موجی چھےٚ نا جڑ آسان۔ امامت چہِ جڑ کۄس بنے؟ امامت چہِ جڑ بنے فاطمہ زہرا سلام اللہ۔ شیعتٕچ بُنیاد چھِ یِہے، امامتٕچ بُنیاد چھِ یِہے۔ اگرے امامتٕچ بُنیاد فاطمہ زہرا چھِ، تَمیُک مطلب گوٚو شیعتٕچ بُنیاد تہِ چھِ یِہے فاطمہ زہرا۔ مضبوٗط سہارٕ چھُ شیعتس یِہوے حضرت زہرا سلام اللہ علیہا۔ اگرچہِ بظٲہِر کٔژن دۄہن ہٕنٛز زندگی ٲس، 18 ؤرین ہٕنٛز زندگی ٲس، مگر 18 ؤرین ہٕنٛدِ زندگی منٛز دیُت فاطمہ زہرا سلام اللہ علیہا اتھ موٗلس تیُتھ جڑا، اتھ موٗلس دیُتُن تیُتھ گہرٲیی زِ یہِ موٗل ہیٚکہِ نہٕ قیامتس تام نیٖرِتھ کینٛہہ۔ محکم کوٚر یہِ حضرت زہرا سلام، مضبوٗط سہارٕ چھُ، محکم وسیلہٕ چھُ حضرت زہرا سلام اللہ علیہا اَمہِ اسلامُک۔ تہٕ اَسہِ تہِ یِوان وننہٕ، أتھۍ سہارس کٔرِو تھپھ، أتھۍ موٗلس کٔرِو تھپھ، یِہوے سہارٕ رٔٹِو۔ کیازِ یہِ ہسا چھے تِژھ مستحکم سہارٕ یُس ہر زمانس منٛز ہر انسانس روزِ سہارٕ دِوان۔ اگر محکم سہارٕ رٹکھ، تیٚلہِ حظ چھُ اللہ تعالیٰ تٔتی ونان، "وابتغوا الیہ الوسیلہ"۔ ییٚمہِ ساتہٕ خۄدایس تام گژھُن آسی، یِتھے پٲٹھۍ ترٛٲیزیو نہٕ وۄٹھ کینٛہہ۔ خۄدایس تام گژھنہٕ خٲطرٕ کٔرۍزِ سہارٕ کیٛاہ استعمال؟ کُس سہارٕ؟ وسیلُک سہارٕ۔ ساروی کھۄتہٕ بہتریٖن وسیلہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، میانہِ پتہٕ اگرے کانٛہہ بہتریٖن سہارٕ چھو، سُہ چھو فاطمہ زہرا سلام۔ بس یہِ چھُ سہارٕ، یہِ چھُ جڑ امہِ شیعتُک۔ توے چھِ حضرت زہرا سلام اللہ علیہا ییٖژاہ اہمیت۔ ییٖژاہ اہمیت چھِ زِ رسول خدا صلی اللہ علیہ وآلہ وسلم حضرت زہرا سلام اللہ علیہس خٲطرٕ ونان، وٕچھِو یہِ جڑ کیٛاہ چھُ سون، سانہِ مذہبُک جڑ کیٛاہ چھُ، شیعتُک جڑ کیٛاہ چھُ، شیعتُک موٗل کیٛاہ چھُ۔ ختم گژھن وول چھُنہٕ یہِ کینٛہہ۔ تِکیٛازِ یہِ موٗل چھُ سُے موٗل یُس حضرت رسول خدا صلی اللہ علیہ وسلم۔ یِم خصوٗصیات پیغمبرس منٛز چھِ، تِمے خصوٗصیات چھِ حضرت زہرا سلام۔ پیغمبر چھِ حضرت زہرا سلام اللہ علیہس خٲطرٕ ونان، اکھ جملہٕ چھُ تۄہہِ ساروی بوٗزمُت، "فاطمة بضعة مني"۔ مطلب کیٛاہ گوٚو؟ فاطمہ چھُ میون حصہٕ، فاطمہ چھُ میون ٹُکرٕ، فاطمہ چھُ میون حصہٕ۔ یہِ کُس ونان؟ پیغمبر اکرم صلی اللہ علیہ وسلم۔ مگر أسۍ چھِ ترجمس منٛز تھوڑا غلطی کران۔ تَمہِ سۭتۍ چھِ اَمہِ حدیثٕچ اہمیتٕے ختم گٔمٕژ۔ عام طور آسیو تۄہہِ وٕچھمُت، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ لیکھِتھ چھُنہ "فاطمة بضعة مني"، تَلہٕ کَنۍ چھُس اردو ترجمہٕ لیکھِتھ، کیٛاہ چھُس لیکھان؟ "فاطمہ میرے جگر کا ٹکڑا"۔ چھُنہ لیکھان، "فاطمہ چھِ میانہِ جگرُک ٹُکرٕ"۔ یا کُنہِ جایہِ چھُ لیکھِتھ، "فاطمہ میرے دل کا ٹکڑا ہے، حصہ ہے"۔ آیا حدیثس منٛز چھا کُنہِ جایہِ دِل تہٕ جگر آمُت؟ یُس أسۍ اتھ منٛز چھِنہ ژانان دِل تہٕ جگر، أسۍ چھِ اتھ اصلی معنی نِش ڈالان امہِ سۭتۍ۔ یُتھُے أسۍ ونو "فاطمة بضعة مني" یُک مطلب چھُ یہِ زِ فاطمہ چھِ میانہِ جگرُک ٹُکرٕ، یہِ چھُ گژھان کوکُن؟ یہِ چھُ گژھان اتھ کُن زِ پیغمبرن ہسا ووٚن، مےٚ چھُ کورِ سۭتۍ محبت۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن بچن آباد تہٕ سلامت۔ اگر تۄہہِ گرس منٛز کوٗر آسہِ، ہر مول چھُ پننہِ کورِ خٲطرٕ ونان، "یہِ کوٗر چھِ میانہِ جگرُک۔" چھُوا ونان کِنہٕ نہ؟ کورِ چھو نا؟ تُہۍ کیٛاہ ونان پننٮ۪ن کورٮ۪ن؟ "یہِ کوٗر چھِ میانہِ جگرُک ٹُکرٕ، یہِ کوٗر چھِ میانہِ دِلُک حصہٕ، یہِ کوٗر چھِ میانٮ۪ن أچھن ہُنٛد۔" چھُوا ونان کِنہٕ نہ؟ ییٚمہِ ساتہٕ تُہۍ چھِو ونان پننہِ کورِ متعلق، "یہِ کوٗر حظ چھِ میانہِ جگرُک ٹُکرٕ"، یہِ مول کیٛاہ دراصل یژھان ونُن امہِ ذٔریعہٕ؟ یہِ کیٛاہ یژھان پیغام دیُن بوزن وٲلِس؟ یہِ چھُ یژھان اکُے چیٖز ونُن، ہیو، بہٕ حظ چھُس پننہِ کورِ سۭتۍ محبت کران، بہٕ چھُسن یہِ دوست تھاوان، بہٕ چھُس أمِس سۭتۍ محبت کران، چھُنا؟ تُہۍ چھِو نا محبتسٕے منٛز ونان، "یہِ کوٗر چھِ میانہِ جگرُک"، نتہٕ چھُ یہِ پٔزی پٲٹھۍ چانہِ جگرُک حصہٕ؟ نہ۔ یہِ چھُ وننُک طریٖقہٕ، محبتُک اظہار کرنُک طریٖقہٕ چھُ، کانٛہہ ونہِ، "یہِ کوٗر چھِ میانہِ جگرُک ٹُکرٕ۔" وۄنۍ اگرے تُہۍ تہِ چھِو ونان پننہِ کورِ متعلق، "یہِ کوٗر چھِ میانہِ جگرُک ٹُکرٕ"، پیغمبرن تہِ ووٚن، "فاطمة بضعة مني"، فاطمہ چھِ میانہِ جگرُک ٹُکرٕ، تیٚلہِ کیٛاہ فرق روٗز تُہنٛدِس محبتس تہٕ پیغمبر سٕنٛدِ محبت؟ ژٕ تہِ چھُکھ محبت کران، پیغمبر تہِ اوس محبت کران۔ یہِ چھا کانٛہہ فضیلت؟ یہِ چھا حضرت زہرا سٕنٛز فضیلت؟ یِتھ پٲٹھۍ ژٕ چھُکھ پننہِ کورِ سۭتۍ محبت کران، یِتھے پٲٹھۍ اوس پیغمبر تہِ پننہِ کورِ سۭتۍ محبت کران۔ یہِ کۄس فضیلت چھِ؟ یہِ کَمہِ سۭتۍ گٔے خرٲبی اَتھ حدیثس، ییٚمہِ ساتہٕ اَسہِ اَتھ منٛز کیٛاہ ژوٚن؟ یہِ دِل تہٕ جگر۔ دراصل حدیثس منٛز چھُنہٕ کُنہِ جایہِ دِل تہٕ جگر کینٛہہ، کُنے جایہِ چھُنہٕ۔ حدیثس چھِ ترٛے لفظ، "فاطمة بضعة مني"۔ ترٛے لفظ چھِنہ؟ فاطمہ گوٚو فاطمہ، منی گوٚو میون، بضعہ کیٛاہ گوٚو؟ حصہٕ، ٹُکرٕ۔ کُنہِ جایہِ چھا دِل؟ حدیثس منٛز چھا عربی پٲٹھۍ کُنہِ جایہِ دِل، کُنہِ جایہِ چھا جگر؟ کِہیٖنۍ چھُنہٕ۔ یہِ کپٲرۍ ژوٚنُس؟ یہِ ژوٚنُس نا اَسہِ۔ گوٚو پیغمبرس کیٛاہ اوس اصلی ونُن؟ پیغمبرس اوسا ونُن، بہٕ چھُس کورِ سۭتۍ محبت کران؟ ہے، سُہ حظ چھُ سورُے، ہر کانٛہہ مول چھُ پننہِ کورِ سۭتۍ محبت کران۔ اگرے پیغمبرن تہِ کوٚر پننہِ کورِ سۭتۍ محبت، وۄنۍ کۄس بٔڑ کٲم چھِ؟ پیغمبرس اوس نہٕ یہِ ونُن، بہٕ چھُس پننہِ کورِ سۭتۍ محبت کران۔ پیغمبرن ووٚن، فاطمہ چھُ میون ٹُکرٕ، فاطمہ چھُ میون حصہٕ۔ مطلب چھو پَے کیٛاہ اوس پیغمبرس ونُن؟ پیغمبرس اوس ونُن، تو اگرے فاطمہ میون ٹُکرٕ چھُ، میون حصہٕ چھُ، یۄس خصوٗصیت مےٚ منٛز چھُ، سۄ خصوٗصیت چھِ میانہِ کورِ فاطمہ زہراہس۔ پیغمبرس اوس یی ونُن۔ تُہۍ أنۍتو کانٛہہ تہِ چیٖز، کانٛہہ تہِ چیٖز أنۍتو، تَتھ کٔرۍتو زٕ حصہٕ۔ پَتہٕ تُہۍ برابر کٔرِوا، 50-50 کٔرِوا یا کم زیادٕ، اَکھ آسہِ لۄکُٹ، اَکھ آسہِ بوٚڑ، ضروٗری چھُنہٕ 50-50، 60-40 کٔرۍتو، 90-10 کٔرۍتو، مگر یہِ خصوٗصیت أکِس ٹُکرَس منٛز آسہِ، سۄے خصوٗصیت بیٚیِس ٹُکرَس منٛز تہِ کِنہٕ نہ؟ یِم یِم چیٖز ہُتھ منٛز چھِ، تِم چھا یَتھ منٛز تہِ کِنہٕ نہ؟ ہاں، تُہۍ ہیٚکِو ؤنِتھ، اَکھ چھُ بوٚڑ، اَکھ چھُ لۄکُٹ۔ مگر یِم خصوٗصیت ہُتھ ٹُکرَس منٛز چھِ، تِم خصوٗصیت چھِ۔ پیغمبر دَپان، فاطمہ چھِ میون ٹُکرٕ۔ پیغمبرس اوس دراصل یہِ وَنُن، یۄس خصوٗصیت مےٚ منٛز چھِ، سۄ خصوٗصیت چھو فاطمہ۔ یعنی مےٚ منٛز حظ چھُ علم، فاطمہ زہراہس منٛز تہِ چھُ علم۔ مےٚ منٛز چھُ عصمت، فاطمہ زہراہس منٛز تہِ چھُ عصمت۔ مےٚ منٛز چھُ طہارت، فاطمہ زہراہس منٛز تہِ چھُ طہارت۔ بہٕ چھُسو مقامِ ہدایتس پٮ۪ٹھ، فاطمہ تہِ چھو مقامِ ہدایتس پٮ۪ٹھ۔ بہٕ چھُسو شفا، فاطمہ تہِ چھو شفا۔ بہٕ کرو پگاہ شفاعت، فاطمہ تہِ کرو پگاہ شفاعت۔ اگرے اسلامُک جڑ بنیو پیغمبر، شیعتٕچ جڑ کۄس بنہِ؟ حضرت زہرا۔ اتھ جڑس چھا وۄنۍ فرق کانٛہہ؟ یہِ ہُتھ جڑس منٛز خصوٗصیت تہِ چھِ۔ توے دوٚپ اسہِ، اسلامٕے چھِ شیعت، شیعتٕے چھِ اسلام۔ اتھ منٛز چھنہٕ فرق کٕہٕنۍ۔ دۄنوٕنی خصوٗصیت کُنی، دۄنوٕنی جڑ کُنی، دۄنوٕنی خوٗن دِنہٕ وٲلۍ کُنی۔ تور فکری، کُل یُس چھُنہ کُل، اسلامُک کُل، اَمِکۍ جڑ گژھن کیٛاہ آسٕنۍ؟ مضبوٗط۔ یہِ چھُنہٕ تیُتھ چیٖزا یُس ژور نفر مارنہٕ سۭتۍ ختم گژھِ نہ۔ اگرے یِم شہیٖد مارنہٕ سۭتۍ، یِم اَسہِ یَتھ ؤریَس منٛز مٲرِکھ، یا اَمہِ برونٛہہ قاسم سلیمانی، اَمہِ قاسم سلیمانی شہیٖد مورُکھ، یا اَمہِ برونٛہہ ایرانَس منٛز شہیٖد مورُکھ، یا آز کل پارا چنارَس منٛز چھِ شہیٖدَن، شیعن قتل عام کران، راتھٕے مٲرِکھ تقریباً 100 نفر، یِمن منٛز 6 رٮ۪تن ہُنٛد بچہٕ تہِ چھُ، دۄد چٮ۪نہٕ وول بچہٕ تہِ۔ آیا یِمن مارنہٕ سۭتۍ چھا شیعت ختم گژھن واجِنۍ؟ اگرے شیعتس ختم آسہِ ہا گژھُن، تیٚلہِ گژھِ ہا شیعت کتٮ۪تھ ختم؟ کربلاہسٕے منٛز۔ کربلا منٛز درٛاوا کانٛہہ؟ کربلا منٛز درٛاو اکھ، سُہ گوٚو حضرت امام سجاد۔ سُہ تہِ رزٕ کٔرِتھ، سُہ تہِ زنجیٖرٕ کٔرِتھ۔ یِمن ٲس پَے کربلا مۄکلوو اسہِ کربلا ذٔریعہٕ کیٛاہ؟ دیٖن۔ مۄکلوو اسہِ کربلا ذٔریعہٕ علی سُنٛد ناو۔ مۄکلوو اسہِ کربلا مٲرِتھ سورُے۔ مگر مۄکلیووا؟ نہ، امہِ سۭتۍ نہ چھُنہٕ مۄکلان کینٛہہ۔ تِکیٛازِ جڑ چھِ تٔتۍ، ریشہٕ چھِ تٔتی، موٗل چھُ أتی۔ یہِ موٗل ییٖتِس کالس آسہِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ کُل ختم گٔژھِتھ۔ یہِ شیعت چھِ سُہ شجرہ طیبہ، یتھ شجرہ طیبہ خوٗن اوس سینچان شہیٖدن ہُنٛد۔ یہِ چھُ سُہ شجرہ طیبہ یتھ سگ چھُ دیُتمُت امامن ہٕنٛدِ خوٗنن، یتھ سگ چھُ دیُتمُت کربلاہن، یتھ سگ وُنہِ تہِ چھِ دِوان سٲنۍ شہیٖد۔ اکھ صلوات پٔرِو محمد۔ یہِ گٔے گۄڈٕنِچ خصوٗصیت امہِ کُلِچ۔ دوٚیِم خصوٗصیت کیٛاہ ٲس امہِ کُلِچ؟ اصلها ثابت وفرعها في السماء۔ دوٚیِم کیٛاہ اوسُس؟ امِچ شاخہٕ کتہِ چھِ؟ آسمانن پٮ۪ٹھ۔ یہِ آسمانس پٮ۪ٹھ شاخ آسُن مطلب کیٛاہ گوٚو؟ وفرعها في السماء۔ آسمان کٮ۪ن بلندین تام چھُ یہِ ووتمُت۔ دُنیاہس منٛز کُس درخت چھُ زیادٕ پھلہٕ وول آسان؟ تُہۍ چھِو نا ژوٗنٛٹھۍ وٲلۍ چھِو نا تُہۍ؟ یتھ کُلِس زیادٕ مٮ۪وٕ آسہِ، تَمہِ کُلچہِ شاخہٕ کیٛاہ آسان؟ بۄن چھِنہ زیادٕ آسان۔ اللہ تعالیٰ کیٛاہ وَنان؟ اَمہِ کُلچہِ شاخ چھا بۄن کِنہٕ آسمانَس منٛز، یُس یہِ اصلی اِسلامُک کُل چھُ؟ اَمہِ کُلِچ شاخہٕ چھِ آسمانَس منٛز، تِکیٛازِ یہِ چھُنہٕ دُنیاہُک کُل کینٛہہ۔ زیادٕ مٮ۪وٕ سۭتۍ چھُنہٕ یہِ جُکان کینٛہہ، یہِ چھُنہٕ جُکَن وول کینٛہہ۔ اَمِچ شاخہٕ چھِ توتہِ کَتہِ؟ مٮ۪وٕ دار چھُ، سُہ چھُ ترٛیٚیِم خصوٗصیت پَتہٕ، مٮ۪وٕ دار چھُ، مگر شاخہٕ چھَنہٕ جُکِتھ، یہِ چھُنہٕ جُکَن وول کُل کینٛہہ۔ اللہ تعالیٰ چھُ یِہوٚے وَنان، جُکَن وول کُل نہ چھُنہٕ یہِ، جُکہِ نہٕ زانٛہہ۔ خبر کوٗتاہ مٮ۪وٕ تہِ ٲسِن، توتہِ جُکہِ نہٕ۔ کیٛازِ؟ اَمیُک جواب تہِ ؤنِو تُہی کُلۍ وٲلی۔ مٮ۪وٕ چھُنہ آسان کُلِس، یِم بٔنِم مٮ۪وٕ چھِ آسان، تِم چھِ آسان زیادٕ بہتر، زیادٕ مَزٕدار، کِنہٕ یُس ہیٚرِم مٮ۪وٕ چھُ آسان پٮ۪ٹھ کُن، سُہ چھُ آسان زیادٕ مٮ۪وٕ دار، سُہ زیادٕ مَزٕدار کُس چھُ آسان؟ ہیٚرِم چھُنہ آسان زیادٕ، کیٛازِ؟ تَتھ چھُ ہوا تہِ اَصٕل پٲٹھۍ پَکان، تَتھ چھُ تاپھ تہِ اَصٕل پٲٹھۍ پَکان، تَتھ چھُ سورُے پٮ۪وان۔ گوٚو، مَزٕدار پھل کُس چھُ آسان؟ یُس آسمانَس کُن زیادٕ نزدیٖک۔ اللہ تعالیٰ تی دَپان، دَپان، ہے، یہِ حظ چھُ مٮ۪وٕ دار، مگر یہِ نہ حظ چھُنہٕ اَمیُک شاخ جُکِتھ کینٛہہ، اَمچہِ شاخ حظ چھِ کَتہِ؟ آسمانَس۔ وفرعها في السماء۔ یہِ چھُنہٕ سُہ یُس مٮ۪وٕ زیادٕ ٲسِتھ جُکہِ۔ یہِ چھُ سُہ چیٖز یُس ہمیشہِ پکان چھُ برونٛہہ۔ دِنہٕ وٲلۍ چھِ یِم۔ یہِ چھُ یُتھُے آسمانَس منٛز آسہِ، پَتہٕ کُنہِ تہِ جایہِ آسہِ پیٚیہِ ضروٗرت مٮ۪وٕ، یِم ہٮ۪کَن تَتہِ تہِ دِتھ۔ محدوٗد مہٕ کٔرِو أکِس مذہبس، محدوٗد مہٕ کٔرِو اَتھ شیعتس، محدوٗد مہٕ کٔرِو فاطمہ زہرا سلام اللہ علیہس أکِس جایہِ۔ تِکیٛازِ شاخہٕ چھِ کیٛاہ؟ آسمانَس منٛز۔ زٔمیٖنَس پٮ۪ٹھ ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ یَژھن مٮ۪وٕ رَٹُن، تِم ہٮ۪کَن یِمو شاخو ذٔریعہٕ۔ اگرے جُکِتھ آسن، کُس ہیٚکہِ رٔٹِتھ مٮ۪وٕ؟ یُس کُلِس نزدیٖک واتہِ، سُے یوت ہیٚکہِ نا رٔٹِتھ۔ مگر اگرے شاخہٕ پھٔہلِتھ چھِ آسمانَس منٛز، دُنیاہَس منٛز ییٚتٮ۪تھ تہِ کانٛہہ چھُ، سُہ ہیٚکہِ یہِ مٮ۪وٕ حٲصِل کٔرِتھ۔ اَمہِ پتہٕ وَنان ترٛیٚیِم خصوٗصیت، تؤتي أكلها كل حين۔ تُہُنٛد کُل کر مٮ۪وٕ دِوان؟ ؤریَس منٛز کٔژِ لٹہِ دِوان؟ اَکے لٹہِ، أکسٕے موسمَس منٛز چھُنہ۔ مگر اللہ تعالیٰ دَپان، تؤتي أكلها كل حين، یُس یہِ کُل چھُنہ، یہِ چھُنہٕ أکِس موسمَس منٛز پھل دِوان کینٛہہ، یہِ چھُ ہر موسمَس منٛز۔ بہارسٕے منٛز یوت نہٕ، اَمیُک بہار چھُنہٕ آسان أکسٕے موسمَس منٛز کینٛہہ، اَمیُک بہار چھُ آسان پوٗرٕ ؤریَس۔ یہِ چھُ ہر موسمَس منٛز پھل دِوان۔ صرف گژھن پھل رٹن وٲلِس آسٕنۍ ہٮ۪کتھ، سُہ گژھِ رٹٕنۍ، پھل گژھِ رٹنہٕ خٲطرٕ گژھِ سُہ واتُن۔ ییٚمہِ ساتن تہِ گژھِ یہِ دِنس۔ یُتھ نہ تُہۍ زٲنِو، امام حسین علیہ السلام چھُ فقط محرمسٕے منٛز، نہ، پوٗرٕ ؤریَس۔ یُتھ نہ ژٕ زانکھ حضرت علی چھُ فقط رمضانس منٛز یا رجبسٕے منٛز، ہر وقت ییٚمہِ ساتن تہِ یژھکھ، وَن یا علی مدد۔ یُتھ نہٕ ژٕ زانکھ حضرت زہرا سلام اللہ علیہا ما چھُ یِمنٕے فقط ایام فاطمیَنٕے منٛز وسیلہٕ بنان، حضرت زہرا ٲس بنان کُنہِ تہِ ساتہٕ وسیلہٕ۔ حضرت زہرا چھِ اَمہِ کہِ وسیلہٕ، پننہِ وسیلہٕ ذٔریعہٕ شفاعت تہِ کران، شفاعت تہِ دِوان۔ آسمان وٲلۍ تہِ اگرے یژھن نا، اگرے دوٚپ نا اللہ تعالیٰ فرعها في السماء، اَمہِ چہِ شاخہٕ کتہِ چھِ؟ آسمانس منٛز۔ اَمیُک مطلب گوٚو، آسمان والٮ۪ن تہِ اگرے ضروٗرت چھِ، تِم تہِ کوٚت گژھن؟ أتھۍ کُلِس نِش۔ تہٕ آسمان وٲلۍ تہِ ییٚمہِ ساتن منٛگنہِ یِن، کٔمۍ سٕنٛدِس دروازس پٮ۪ٹھ یِن؟ منٛگنہِ یِن دروازے فاطمہ زہرا سلام اللہ علیہا۔ توے سورہ دہرس منٛز ونان اللہ تعالیٰ، يطعمون الطعام على حبه مسكينا ويتيما وأسيرا۔ یِم چھِ خۄداے سٕنٛدِس محبتس منٛز دِوان کمن؟ مسکیٖن ٲسِن، یتیٖم ٲسِن، اسیٖر ٲسِن، تِمن سارنٕے چھِ دِوان۔ یِم کم چھِ؟ دِنہٕ وٲلۍ کم چھِ؟ دِنہٕ وٲلۍ چھِ اہل بیت، دِنہٕ وٲلۍ چھِ فاطمہ زہرا، رٹن وٲلۍ کم چھِ؟ آسمانٕکۍ فرشتہٕ۔ آسمان کٮ۪ن تہِ اگرے رزق آسہِ ضروٗرت، آسمان کٮ۪ن تہِ اگرے وسیلہٕ آسہِ ضروٗرت، آسمان کٮ۪ن تہِ اگرے شفاعت آسہِ ضروٗرت، آسمان والٮ۪ن دِن رزق فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ گرِ۔ توے ٲسۍ یِم آسمان وٲلۍ یِوان درِ حضرت زہراہس۔ ستارہ زہرا تہِ اوس وسان کتھ؟ حضرت زہرا سٕنٛدِس دروازس۔ جبریٖل تہِ اوس خٲدِم بٔنِتھ واتان حضرت زہرا سٕنٛدِس دروازس۔ اگر حضرت زہرا سٕنٛدِس گرس منٛز گرٹہٕ آسہِ ہا پیٖسُن، گرٹہٕ پیٖسنہٕ خٲطرٕ اوس جبریٖل وسان۔ اگر حضرت زہرا سلام اللہ علیہا سٕنٛدِس گرس منٛز یُس جوٗلہٕ اوس، یتھ حسن تہٕ حسین ٲسۍ سوٲرۍ کران، اگر یہِ جوٗلہٕ آسہِ ہا جُلاوُن، امہِ خٲطرٕ اوس یِوان جبریٖل تہٕ میٖکایٖل۔ یِم چھِ امہِ خٲطرٕ یِوان۔ یِم چھِ أتی حٲصِل کران۔ اکہِ لٹہِ گوٚو حضرت سلمان فارسی امیر المومنین علیہ السلامس سمکھٕنۍ۔ امیر المومنین اوس نہٕ گرِ کِہیٖنۍ۔ حضرت زہرا ٲس پردس پٔتۍ کِنۍ۔ حضرت زہران دوٚپ سلمان فارسیس، دوٚپنس، سلمان، علی چھُنہٕ گرِ کِہیٖنۍ، اگرے پرٛارہس، پرٛار ہُمہِ طرفہٕ، منٛزباگن چھُ پردٕ۔ سلمان فارسی بیوٗٹھ، مگر عجیٖب، أمۍ وُچھ گرٛٹہٕ چھِ پکان اتھ، مگر اتھ چھُنہٕ پکناون وول، گرٛٹہٕ چھِ پانے پکان۔ سلمانن کوٚر تعجب، یہِ گوٚو دوان دوان، ووٚتھ تہٕ ژوٚل۔ یہِ گوٚو دوان دوان رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، یا رسول اللہ، مےٚ حض وُچھ عجیٖب و غریٖب واقعہٕ۔ بہٕ حض گوٚوُس حضرت علی سُنٛد گرٕ، تتہِ بیوٗٹھُس، تتہِ وُچھُم گرٛٹہٕ چھِ پکان، مگر چلاون وول چھُنہٕ کٕہٕنۍ۔ چلاون وول چھُنہٕ کٕہٕنۍ۔ دوٚپنس، سلمان، دراصل میٲنۍ کوٗر فاطمہ زہرا سلام اللہ علیہا ٲس گرٛٹہٕ پکناوان پکناوان تھٔچمٕژ۔ سۄ ٲس تھٔچمٕژ۔ کینٛژس کالس کوٚرُن آرام۔ اللہ تعالیٰ ہن سوٗز ییٖتِس کالس جبریٖل، دوٚپنس، جبریٖل، فاطمہ زہرا چھُ آرام کران، گژھ تٔمۍ سٕنٛدِ بدلہٕ چلاو تٔمۍ سٕنٛدِس گرس منٛز گرٛٹہٕ۔ ژےٚ نا وُچھتن نہٕ توے، گرٛٹہٕ اوس چلاوان جبریٖل، مگر ژےٚ آے نہٕ جبریٖل بوزنہٕ کینٛہہ۔ وۄنۍ گرٛٹہٕ چلاونہِ کُس اوس یِوان؟ جبریٖل۔ حسنینن ہُنٛد منزل، حسنینن ہُنٛد جوٗلہٕ جُلاونہٕ خٲطرٕ کُس اوس یِوان؟ جبریٖل تہٕ میٖکایٖل۔ جبریٖل تہٕ میٖکایلس چھا کانٛہہ کٲم عرشس پٮ۪ٹھ کِنہٕ نہ؟ ہر فرشتس چھِ کانٛہہ نتہٕ کانٛہہ کٲم، چھا؟ کانٛہہ چھُ عبادتس منٛز مشغوٗل، کانٛہہ چھُ قیامس منٛز، کانٛہہ چھُ رکوعس منٛز، کانٛہہ چھُ سجدس منٛز، کانٛہہ چھُ ذِکر کران، کانٛہہ چھُ باران والنہٕ خٲطرٕ، کانٛہہ چھُ اوٚبُر پکناونہٕ خٲطرٕ، کانٛہہ چھُ رِزق واتناونہٕ خٲطرٕ، کانٛہہ چھُ قبضِ روح کرنہٕ خٲطرٕ، کانٛہہ چھُ پیغمبرس تام وحی واتناونہٕ خٲطرٕ۔ ہر کٲنٛسہِ چھُ کینٛہہ نتہٕ کینٛہہ۔ یہِ جبرائیل تہٕ باقی ملٲیِک یۄس کٲم چھِ کران، آیا یِمن چھا امہِ کامہِ ہُنٛد اجر میلان؟ یِہٕنٛز عبادت چھِنہ یِہوٚے، یِمن چھا امیُک اجر میلان؟ چھُنہٕ حظ اجر آسٮ۪کھ میلان؟ جبرائیل سٕنٛز کٲم کیٛاہ چھِ؟ جبرائیل سٕنٛز کٲم چھِ اللہ تعالیٰ سٕنٛز عبادت۔ عبادتس منٛز چھِ ہمیشہِ مشغوٗل آسان۔ یہِ بوٗزِو اصل پٲٹھۍ، تِکیٛازِ مےٚ چھُ اکھ چیٖز تۄہہِ نِش تام واتناوُن۔ جبرائیل سٕنٛز کٲم چھِ اللہ تعالیٰ سٕنٛز عبادت۔ وۄنۍ چھُ مٔنٛزۍ عبادت ترٛٲیِتھ یِوان فاطمہ زہرا سٕنٛدِس گرس منٛز کیٛاہ؟ گرٛٹہٕ پیٖسنہِ۔ تۄہہِ کرو بہٕ اکھ سوال، آیا تُہۍ ہیٚکوا وٲجِب نٮ۪مازِ پٮ۪ٹھ مُستحب نٮ۪مازِ کُن نیت کٔرِتھ؟ تُہۍ چھِو تِتھ پٲٹھۍ نہ وَنان زَن فتوا چھُو دیُن۔ اَکہِ بَجہِ عبادت پٮ۪ٹھ ہٮ۪کوا لۄکچہِ عبادت کُن گٔژھِتھ؟ نہ۔ لۄکچہِ پٮ۪ٹھ ہٮ۪کوا بَجہِ کُن گٔژھِتھ؟ لۄکچہِ پٮ۪ٹھ ہٮ۪کو بَجہِ کُن گٔژھِتھ، مگر بَجہِ بٔڑ ترٛٲوِتھ ہٮ۪کوا لۄکٹِس کُن گٔژھِتھ؟ نہ، ما ہٮ۪کو گٔژھِتھ۔ جبریٖل کیٛاہ چھُ کران؟ خۄداے سٕنٛز عبادت۔ سۄ عبادت چھُ ترٛاوان یِوان کیٛاہ کرنہِ؟ حضرت زہرا سٕنٛز خدمت۔ یہِ چھا یِوان لۄکٹہِ پٮ۪ٹھ بٔڑِس کُن کِنہٕ بَڑِ پٮ۪ٹھ لۄکٹِس کُن؟ جٲیِز کُس چھُ؟ جٲیِز چھُ لۄکٹہِ پٮ۪ٹھ بٔڑِس کُن گژھُن۔ تَمیُک مطلب گوٚو، جبریٖل یۄس عبادت ٲس کران، وۄنۍ یہِ کٲم چھِ یِوان کرنہٕ، یہِ کٲم چھِ خۄداے سٕنٛدِ عبادت کھۄتہٕ بٔڑ عبادت۔ اکھ عبادت ترٛٲیِتھ جبریٖل بیٛاکھ عبادت یِوان کرنہٕ۔ اَکہِ عبادتُک انصراف کران دوٚیمِس عبادتس کُن۔ تَمیُک مطلبٕے گوٚو، یۄس عبادت جبریٖل سُہ وٕنیُک تام اوس سُہ کران، سۄ ٲس ہُتھ عبادتس نسبت کیٛاہ؟ لۄکٕٹ عبادت۔ خۄدایہِ سٕنٛز عرشس پٮ۪ٹھ اللہ تعالیٰ ہس برونٛہہ کنہِ سجدٕ کرٕنۍ، یہِ تہِ چھِ عبادت۔ مگر ییٚمہِ ساتہٕ خۄدایہِ سٕنٛدِس حُکمس پٮ۪ٹھ حضرت زہرا سلام اللہ علیہا سٕنٛدِس گرس منٛز خدمت یی کرنہٕ، یہِ چھُ خۄدایہِ سٕنٛدٮ۪ن نظرن منٛز اکھ بٔڑ عبادت۔ توے چھُس اللہ تعالیٰ حُکم دِوان، فاطمہ زہرا سٕنٛدِس گرس کُن گژھ، تتہِ کر بٔڑ عبادت۔ یِم چھِ دِنہٕ وٲلۍ، تؤتی أکلها كل حين، ہر موسمس منٛز چھِ یِم کینٛہہ نتہٕ کینٛہہ دِوان، ہر موسمس۔ کُن یِم چھِنہٕ وٕچھان کُس دۄہ چھُ، کیٛاہ چھُ۔ حضرت زہرا سلام اللہ علیہس کوٚرُکھ خانٛدر۔ رسول خدا صلی اللہ علیہ وآلہ وسلم اوٚنُن حضرت زہراہس خٲطرٕ جورٕ اوٚنمُت، خانٛدرُک جورٕ۔ خانٛدرُک جورٕ چھُ حضرت زہراہس۔ دوٚیِم دۄہ چھُ وَٹھل۔ دوٚیِم دۄہ چھُنہ وَٹھل آسان۔ دوٚیِم دۄہ چھُ۔ صُبحٲے چھُ یِوان، صُبحٲے چھُ یِوان کُس؟ صُبحٲے چھُ یِوان فقیٖر اکھ گرس۔ فاطمہ زہرا سلام اللہ علیہا چھُ منٛگان کینٛہہ، دَپان چھُ، "مےٚ دِ لباس کینٛہہ۔ مےٚ چھِ گرس منٛز لُکھ، تِم چھِ ننٛگے، تِمن چھُنہٕ کِہیٖنۍ، لباس کینٛہہ دِتھ۔" فاطمہ زہرا یُس کالُک لباس اوس، خانٛدرُک لباس اوس، فاطمہ زہرا چھُ یِہوٚے خانٛدرُک لباس دِوان کٔمِس؟ أمِس سٲیلس۔ یہِ سٲیِل چھُ گژھان تہٕ نیران چھُ۔ کُس جورٕ چھُس دِوان؟ خانٛدرُک جورٕ۔ رسول خدا چھُ دوٚیمہِ دۄہ یِوان فاطمہ زہراہس وٕچھنہِ۔ اَتہِ وٕچھان فاطمہ زہرا چھُ پرون لباس لٲگِتھ۔ دوٚپمَس، "فاطمہ، سُہ نوٚو لباس کَتہِ چھُ؟" دوٚپمَس، "یا رسول اللہ، سُہ حض دیُت مےٚ صُبحٲے سٲیلَس۔" دوٚپمَس، "ٹھیٖک کوٚرُتھ، مگر مےٚ وَن تہٕ اَکھ چیٖزا، ژٕ ہٮ۪کہٕ نا تٔمِس یِہوٚے پرون لباس دِتھ تہٕ نوٚو لباس تھاوہَکھ؟" أتھۍ چھِ وَنان تؤتی أکلها، یِم چھِ کُنہِ ساتہٕ تہِ کینٛہہ تہِ دِوان۔ یِمَن نِش چھُنہٕ بوٚڑ چیٖز دیُن کینٛہہ۔ دِوان، دِنُک جذبہٕ گژھِ آسُن۔ سُہ جذبہٕ چھُ یِمن منٛز۔ سُے جذبہٕ ظٲہِر کران فاطمہ زہرا، ییٚمہِ ساتہٕ مٲلۍ سوال کوٚرنس، دوٚپنس، "پرٛون لباس کون دیُتتھس نہٕ، نوٚو کیازِ دیُتتھس؟ ژٕ ہٮ۪ککھ تٔمِس پرٛون تہِ دِتھ، تٔمِس گژھِ ہا تَمہِ سۭتۍ تہِ کفالت۔ اگرے کانٛہہ نٮ۪تُن آسہِ ہا، سُہ گژھِ ہا اَمہِ ذٔریعہٕ تہِ پردٕ رٹہِ ہا سُہ۔" دوٚپُس، "یا رسول اللہ، تُہی چھِو نا ونان، یہِ تۄہہِ خۄش آسہِ، سُے گژھِ بیٚیِس تہِ دیُن۔ لن تنالوا البر حتى تنفقوا مما تحبون۔ تیٖتِس کالس وٲتِو نہٕ نیکی تام، ییٖتِس کالس نہٕ سُہ خۄداے سٕنٛدِ وتہِ منٛز دِیِو، یتھ تُہۍ ساروی کھۄتہٕ زیادٕ پسند ٲسِو کران۔" یہِ چھُ فاطمہ زہرا سلام اللہ علیہا سٕنٛز سیٖرت۔ یِم چھِ ہر موسمس منٛز دِوان۔ دِنہٕ وٲلۍ گژھن آسٕنۍ۔ دِنُک جذبہٕ چھُنہ اتھ سۭتۍ، دِنُک جذبہٕ چھُنہ اتھ سۭتۍ، ژےٚ چھُیا کِنہٕ نہ۔ اللہ تعالیٰ مومنیٖنن متعلق ونان، تۄہہِ مومنیٖنن متعلق ونان، "ومما رزقناہم ینفقون۔" یہِ خۄدا تۄہہِ رزق دِیو، تۄہہِ پزیو تمہِ منٛز کیٛاہ لُکن بٲگراوُن، لُکن دیُن، انفاق کرُن۔ کمہِ منٛز؟ یہِ خۄداین دیُت۔ "ومما رزقنا"، یہِ خۄداین رزق دیُت، تمہِ منٛز دِیِو۔ یہِ گوٚو مومن۔ مومن چھُ تی دِوان، یہِ خۄداین دیُتنس۔ ییٚلہِ آسٮ۪س دیُتمُت خۄداین، تیٚلہِ چھُ دِوان۔ مگر اہل بیت کم گٔے؟ اہل بیت گٔے تِم، "ینفقون فی السراء والضراء"، یِم چھِ دِوان، چاہے تنگی آسٮ۪کھ، چاہے وسعت آسٮ۪کھ، چاہے آسٮ۪کھ توتہِ دِوان، آسٮ۪کھ نہٕ توتہِ دِوان۔ یِم چھِ دِوان دۄنوٕنی صوٗرتن۔ مومن چھُ تیٚلہِ دِوان، ییٚلہِ أمِس خۄدایَن دیُتمُت آسہِ۔ مگر امیر المومنین کر دی؟ أمِس آسہِ توتہِ دی، نہ آسٮ۪س۔ وۄنۍ ہیٚکِو تُہۍ سوال کٔرِتھ، ہتہٕ حظ آسہِ تہٕ دِوان چھُ، نہ آسہِ کِتھ پٲٹھۍ دی؟ ییٚلہِ نہٕ آسی تہٕ تیٚلہِ کِتھ پٲٹھۍ دی؟ چھُنہ سوال؟ ییٚلہِ آسہِ دیُت، اگر نہٕ آسہِ تیٚلہِ کِتھ پٲٹھۍ دی؟ اَمیُکُے جواب چھُ اہل بیت اَسہِ دِوان۔ آسنُک مطلب نہ گوٚو، دِنُک مطلب نہ گوٚو نہٕ ژےٚ گژھی آسُن کینٛہہ۔ دِنُک مطلب گوٚو ژےٚ گژھی جذبہٕ دِنُک آسُن۔ دِنُک جذبہٕ چھُیا؟ اگرے دِنُک جذبہٕ چھُے، اللہ تعالیٰ چھُے تَمے ساتہٕ سوزان، ژٕ چھُکھ تَمے ساتہٕ بٲگراوان۔ نتہٕ اوسا یِم جمع کران گرس منٛز کینٛہہ؟ یِم چھا جمع کرن وٲلۍ؟ یِم چھِنہٕ جمع کرن وٲلۍ کینٛہہ، مگر یِہنٛدِ گرٕ منٛز چھا کانٛہہ خٲلی اتھٕ درٛامُت؟ کانٛہہ چھُنہٕ خٲلی اتھٕ درٛامُت۔ یہوٗدیس پنٕنۍ ژادر دِوان حضرت زہرا سلام اللہ علیہ۔ ییٚلہِ نہٕ کِہیٖنۍ گرس منٛز چھُ، گرس منٛز آو نفر، مےٚ حظ گوٚژھ کینٛہہ کھٮ۪نہٕ خٲطرٕ، مےٚ چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ حضرت زہرا سلام اللہ علیہ بلالس چھِ سوزان، بلال، میٲنۍ ژادر چھِ، سلمانس چھِ سوزان، سلمان، میٲنۍ ژادر چھے، یہِ ژادر کٕن تہٕ بازرس منٛز کینٛہہ پونٛسہٕ اَن تہٕ تتھ اَن اوٹ، بہٕ بناو ییٚمِس خٲطرٕ ژوٚٹ، بہٕ دِمس۔ گرس منٛز چھَنہٕ ژوٚٹ کینٛہہ، یہِ چھُ ژوٚٹ منٛگنہِ آمُت، مگر حضرت زہرا پنٕنۍ ژادر کٕنِتھ أمِس ژوٚٹ دِوان۔ یہِ جذبہٕ گژھِ آسُن۔ اَکہِ لَٹہِ آو میثم تمار حضرت علی علیہ الصلوۃ والسلامس نِش۔ میثم تمار، مولا، از نہ حظ چھُس نہٕ بہٕ چون دوستدار بٔنِتھ آمُت کینٛہہ، از چھُس بہٕ سٲیِل بٔنِتھ آمُت۔ مےٚ نہ حظ گرِ کِہیٖنۍ، مےٚ حظ گرِ فاقے، مےٚ حظ گرِ بۄچھِ ہتۍ بچہِ، کینٛہہ دِتہٕ حظ تاکہِ یہِ غریٖبی ژَلٮ۪م۔ امیر المومنین اوس نہٕ گرِ کِہیٖنۍ۔ حضرت علی چھُ پکان، وۄنۍ ییٚلہِ میثم یِتھ پٲٹھۍ چھُ وَنان، دوٚپنَس، میثم، اَکھ کٲم کر، أکِس چھُے نا یہِ میٚژِ پھوٚل، تُل۔ میثمَن تُل زٔمیٖن پٮ۪ٹھٕ میٚژِ پھوٚل۔ دوٚپنَس، اَتھ میٚژِ پھٔلِس وَن یا علی۔ بسم اللہ چھُنہٕ وَنُن، سورہ حمد چھُنہٕ پَرُن۔ اَتھ کیٛاہ چھُ وَنُن؟ میثمَن ووٚن اَتھ یا علی۔ کَتھ؟ میٚژِ پھٔلِس ووٚنُن یا علی، یہِ میٚژِ پھوٚل گوٚو تبدیٖل کَتھ منٛز؟ سۄنَس منٛز۔ دوٚپنَس، میثم، گژھ نہِ۔ میثم بیوٗٹھ پتھر، کٕنیا ٲس اَتٮ۪تھ، پھُٹرووُن یہِ کیٛاہ؟ سۄن اوس نا اَتھ بنیومُت، سۄنہٕ پھوٚل اوس بنیومُت، پھُٹرووُن یہِ۔ اَمہِ منٛز تُلُن رژھا تہٕ ووٚتھ۔ دوٚپنَس، میثم، تُلہٕ باقی تہِ۔ یا لگی، دوٚپنَس، ہے، مےٚ حظ چھُ یِژٕے ضوٚرَتھ، مےٚ چھِ یِژٕے فی الحال ضوٚرَتھ۔ دوٚپنَس، ہے، حالگی پَتہٕ ہُہ تہِ تُلہٕ۔ دوٚپنَس، ہتہٕ حظ پگہٕچ فِکر چھِ تٔمِس، ییٚمِس نہٕ ژےٚ ہیوٗ مولا آسہِ۔ ییٚمِس ژےٚ ہیوٗ مولا آسہِ، تٔمِس کیٛاہ چھُ پگہٕچ فِکر؟ یِم گٔے دِنہٕ وٲلۍ، یہِ چھُ دِنہٕ وول گرٕ۔ بہ شان مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ اس لیے دوٚپ مےٚ، دیُن چھُنہٕ ژےٚ آسی کینٛہہ، دیُن چھُ ژےٚ گژھی جذبہٕ دِنُک آسُن، ژےٚ گژھی نیت دِنٕچ آسٕنۍ۔ گرس منٛز نہٕ کِہیٖنۍ، ترٛٮ۪ن دۄہن ہے فاقے، دۄہس ہے روزدر، شامس ہے ہر أکِس روزدر سٕنٛدِ خٲطرٕ اَکٕے ژوٚٹ بنٲومٕژ۔ یہِ ژوٚٹ چھِنہ افطار کرنہٕ خٲطرٕ، امہِ علاوٕ چھا کینٛہہ گرس منٛز؟ أکِس نفرس خٲطرٕ چھِ اکھ ژوٚٹ۔ مگر ییٚمہِ ساتہٕ دروازس پٮ۪ٹھ یتیٖم آو، ساروی تُجہِ ژۄچہِ تہٕ دِژکھ، پانہٕ کوٚرُکھ کمہِ سۭتۍ؟ آبہٕ سۭتۍ افطار۔ اَکے دۄہ نہٕ، دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ۔ وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا۔ اَکہِ دۄہ مسکیٖن، بیٚیہِ دۄہ یتیٖم، بیٚیہِ دۄہ اسیٖر۔ ترٛٮ۪ن دۄہن تُجُکھ پنٕنۍ ژوٚٹ، یہِ دِژٕکھ یِمن مسکیٖن تہٕ یتیٖمن تہٕ اسیٖرن۔ پانہٕ کوٚرُکھ افطار کمہِ سۭتۍ؟ اوس کا کینٛہہ کہِ دِہن؟ اوسکُے نہٕ کینٛہہ، یُتُے اوس۔ مگر دِنُک جذبہٕ چھُ۔ یِم چھِ ہر موسمس منٛز دِوان، ہر وقتہٕ دِوان، ییٚمہِ ساتہٕ یِمن نِش گٔژھِو دِنُک۔ آز تہِ گٔژھتو فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس دروازس پٮ۪ٹھ، منٛگِوس آز تہِ دِیِو۔ آز تہِ گٔژھِو اہلِ بیت علیہم السلامن منٛگنہِ، آز تہِ دِنو۔ اگرے یِمو دیُت، اللہ تعالیٰ ہن کیٛاہ دیُت؟ اللہ تعالیٰ ہن کوٚر پوٗرٕ سورہ دہر نٲزِل فاطمہ زہرا سٕنٛدِس گرس مُتعلق۔ بس یہِ چھُ، یِم اگرے دِوان چھِ، ولی خدا کیٛاہ حیثیت چھِ دِوان، تِکیٛازِ یِمن چھُ رٲبطہٕ کمن سۭتۍ؟ یِمن چھُ رٲبطہٕ خۄدایس سۭتۍ۔ دِوان چھِ خۄداے سٕنٛدے ذٔریعہٕ، خۄداے سُنٛدُے دِوان۔ یِہوٚے چھُ توحیٖد۔ أسۍ چھِ گژھان فاطمہ زہراہس نِش، مگر سۄ کتہِ چھےٚ رٹان؟ سۄ چھِ رٹان خۄدایس نِش۔ گوٚو اَسہِ چھُ خۄدٲیی دِوان کٔمۍ سٕنٛدِ ذٔریعہٕ؟ حضرت زہراہس۔ اَسہِ چھُ خۄدٲیی دِوان امیر المومنین سٕنٛدِ ذٔریعہٕ۔ اَسہِ چھُ خۄدٲیی دِوان حسین سٕنٛدِ ذٔریعہٕ۔ نہ کہِ حسین چھُ پنُن دِوان، تِکیٛازِ حسینن یہِ تہِ روٚٹمُت چھُ، کٔمِس نِش چھُ روٚٹمُت؟ خۄدا۔ فاطمہ زہران یہِ تہِ حٲصِل چھُ کوٚرمُت، خۄدایس نِش چھُن حٲصِل کوٚرمُت۔ پتہٕ اللہ تعالیٰ ونان اصلی جملہٕ، بِإِذْنِ رَبِّهَا، ژوٗرِم خصوٗصیت چھِ تٔمِس یِہوٚے، یِم نہ چھِنہٕ کِہیٖنۍ تہِ کران مگر سورُے خۄداے سٕنٛدِ اجازت سۭتۍ۔ یِمن ہا چھُ رٲبطہٕ خۄدایس سۭتۍ۔ دِنہٕ وٲلۍ کۭتیاہ؟ دِنہٕ وٲلۍ زیادٕ اگرے آسن، رش تہِ چھُ کم گژھان۔ اگر أکِس بینکس منٛز اکُے کاؤنٹر آسہِ نا، کوٗتاہ رش آسان؟ بینکس منٛز چھُ کاؤنٹر اکُے، لُکھ چھِ یژھان گژھُن تہٕ یُن، اتہِ کوٗتاہ رش آسہِ؟ وۄنۍ اگرے بینک وٲلۍ تھاوَن ژور کاؤنٹر، رش گژھِ حظ کم کِنہٕ نہ؟ وۄنۍ ما چھُو تۄہہِ اکُے کاؤنٹر خۄدایَن تھوٚومُت؟ اَڑٮ۪ن چھُ اکُے اکُے۔ اَسہِ چھِ ماشاء اللہ واریاہ۔ تُہۍ گٔژھتو 14 کاؤنٹرن پٮ۪ٹھ، اللہ تعالیٰ ہن چھُنو پنُن دِنُک وَتھ تھٲومٕژ 14 معصومیٖن علیہم السلام۔ تِمن سارنٕے امامن ہٕنٛز اُم تہٕ آگُر چھِ فاطمہ زہرا سلام اللہ علیہا۔ اتھ مقابلہٕ کیٛاہ چھُ؟ اتھ پاک کُلِس مقابلہٕ کیٛاہ چھُ؟ مۄکلو مےٚ وۄنۍ۔ اللہ تعالیٰ دپان، شجرة خبیثة۔ یہِ گوٚو شجرة طیبة، اتھ مقابلہٕ کیٛاہ چھُ؟ ییٖتِس کالس نہٕ یزیدیت برونٛہہ کنہِ آسہِ، امام حسینس ہٮ۪کو نہٕ سمجھِتھ کینٛہہ۔ ہٮ۪کوا سمجھِتھ؟ ییٖتِس کالس نہٕ کفر آسہِ، اسلام ہٮ۪کو نہٕ سمجھِتھ۔ ییٖتِس کالس نہٕ اپُز آسہِ، پوٚز ہٮ۪کو نہٕ سمجھِتھ۔ اللہ تعالیٰ ہن تہِ سمجھے میدانِ مباہلس منٛز پوٚز کٔمۍ سٕنٛدِ ذٔریعہٕ؟ اپزِ ذٔریعہٕ۔ دوٚپُن، یِم گٔے کیٛاہ؟ اپُز ذٔریعہٕ۔ یِمن پٮ۪ٹھ لعنت وسہِ۔ تہٕ یِمن مقابلہٕ یِم چھِ، تِم آیہِ چھُ پٔزۍ۔ یہِ حسینیت ییٚمہِ ساتہٕ أسۍ سمجھان چھِ نا، اَسہِ چھُ ضروٗری یزیدیت تہِ سمجھٕنۍ۔ تاکہِ أسۍ ہٮ۪کو یزیدیت نِش دوٗر روٗزِتھ، حسینیتس نزدیٖک گٔژھِتھ۔ اللہ تعالیٰ تہِ یی ونان، دپان، تۄہہِ ہا چھُو دۄنوَے سمجھِنۍ۔ اگرے تۄہہِ کلمہ طیبہ سمجھِو، تُہۍ سمجھِو کلمہ خبیثہ۔ اگرے تۄہہِ شجرہ طیبہ سمجھِو، تُہۍ سمجھِو شجرہ خبیثہ۔ پاک کُل اگرے سمجھِو، پاک کُل گوٚو یہِ، ناپاک کُل کُس گوٚو؟ تَمِچ خصوٗصیت وَنہِ نا، زٕ خصوٗصیت وَنہِ مےٚ۔ قرآنِ مجیٖد چھُ وَنان، سورہ ابراہیم، 27 آیت۔ کۄس کۄس خصوٗصیت وَنہِ؟ گۄڈٕنِچی خصوٗصیت، وکلمة خبیثة کشجرة خبیثة اجتثت من فوق الارض۔ اَمیُک چھُ آسان جڑ زٔمیٖنَس منٛز کِنہٕ یہِ چھُ آسان پٮ۪ٹھٕ کَنتھٕے؟ یہِ چھُ آسان پٮ۪ٹھٕ کَنتھٕے۔ تھوڑا واو رژھا یِن، یہِ چھُ گژھان ؤڑِتھ۔ موٗلہٕ دار چھُنہٕ یہِ۔ کۄلہِ ہُنٛد کُل چھُو وُچھمُت؟ تۄہہِ آسیو وُچھمُت، تی حظ؟ کۄلہِ منٛز نا یُس کُل چھُ آسان، چھُ وُچھمُت؟ یہِ کیُتھ آسان؟ تھپھ کٔرِو سا، کیٛاہ نیران؟ نیران موٗلہٕ سان۔ تِکیٛازِ اَتھ چھُنہٕ جڑا آسان کینٛہہ۔ حضرت علی علیہ الصلوۃ والسلام تَوَے وَنان پنٛنٮ۪ن یَژھن والٮ۪ن، پنٛنٮ۪ن دوست دارن، پنٛنٮ۪ن شیعن وَنان، ہیو میٛانیو شیعو، کۄلہِ ہُنٛد کُل نہ بٔنۍزیو نہٕ کینٛہہ۔ کانٛہہ یِیو زٕ کَتھٕ کَریو، تُہۍ ؤڑِو نہ، تہِ گٔژھۍزیو نہٕ کینٛہہ۔ کانٛہہ یِیو ژور کَتھٕ کَریو، ڈالیو پنٛنہِ کارٕ نِشہِ، تیُتھ نہ بٔنۍزیو نہٕ کینٛہہ۔ پَنٕنۍ عقٲیدہ تھٲیزیو مضبوٗط، خبر کوٗتاہ طوٗفان تہِ یی، ڈٔلۍزیو نہٕ کینٛہہ۔ أسۍ چھِنہٕ ڈلن وٲلۍ کینٛہہ۔ مٲرِن، پھٕٹو، مرو، کلہٕ ژٹن، حصہٕ حصہٕ کرن، ٹُکرٕ ٹُکرٕ کرن، مگر موٗلہٕ نیرو نہٕ، ایمان نیرِ نہٕ سانہِ دِلہٕ منٛز کینٛہہ۔ مگر یہِ کیُتھ آسان؟ کلمہ خبیثہ کیٛاہ چھُ؟ یہِ شجرہ خبیثہ کیٛاہ چھُ؟ اجتثت من فوق الارض۔ یہِ چھُ آسان زٔمیٖن کِس پٔتمہِ سطحس پٮ۪ٹھ۔ یہِ حظ چھُ نیران یِتھے پٲٹھۍ۔ میدانِ مباہلس منٛز آے فاطمہ زہرا سلام اللہ علیہا۔ میدانِ مباہلس منٛز آے نا فاطمہ زہرا سلام اللہ علیہا۔ اورٕ کم ٲسۍ؟ اورٕ ٲسۍ بٔڑۍ بٔڑۍ پادری۔ یورٕ اوس رسول خدا آمُت پننٮ۪ن بچن حسن تہٕ حسینن سۭتۍ، امیر المومنین سۭتۍ، بیٚیہِ فاطمہ زہرا سلام اللہ علیہا۔ اُکھڈیو کُس؟ مباہلے گوٚو نہٕ۔ تِکیٛازِ تِمو ییٚمہِ ساتہٕ وٕچھ، یِم کم چھِ، دوٚپُکھ، ہے، أسۍ کرو نہٕ مباہلہٕ کینٛہہ۔ أمۍ حارث یُس یِمن اوس نا، یِمن عیٖسٲیَن یُس زیُٹھ اوس، 70 عیٖسٲیی عٲلِم ٲسۍ آمٕتۍ اہلِ بیتن سۭتۍ مباہلہٕ کرنہٕ خٲطرٕ۔ پنجتنِ پاک ٲسۍ اَکہِ طرفہٕ، دوٚیمہِ طرفہٕ ٲسۍ 70 عیٖسٲیی مبلغ تہٕ عٲلِم تھٔدۍ تَمہِ ساتہٕ۔ یِمن اوس زیُٹھ، تٔمِس اوس ناو حارث۔ حارث ییٚمہِ ساتہٕ وٕچھان چھِ یِمن کُن، دوٚپنکھ، "أسۍ کرو نہٕ مباہلہٕ کینٛہہ۔" أمِس دوٚپ پننیو، دوٚپنس، "ہے، کیٛازِ؟ ژٕ کیٛازِ کرکھ نہٕ مباہلہٕ؟" اورٕ چھُکھ دَپان، "انی لارا وجوہن"، یا بہٕ ہا چھُس تِم چہرٕ وٕچھان، اگرے یِم اَتھٕ تھوٚد تُلن، پہاڑ تہِ ہِلہِ، اگرے یِم اَسہِ خٲطرٕ بد دُعا کرن، لعنت ہا وسہِ اَسہِ پٮ۪ٹھ، أسۍ ہا گژھو نیست نابوٗد، أسۍ نہ کرو نہٕ اہلِ بیتن سۭتۍ مباہلہٕ کینٛہہ۔ ما لہا من قرار، بیٚیہِ چھِ اَتھ دوٚیِم خصوٗصیت، اَتھ چھُنہٕ قرارا، اَتھ چھُنہٕ اَکھ رنٛگا کینٛہہ، یہِ چھُنہٕ أکِس جایہِ کینٛہہ، اَتھ چھُنہٕ کانٛہہ ثباتا، یہِ چھُ رنٛگ بدلاوان۔ اَمِچ زندگی چھِ اضطرٲبی زندگی، اَمِچ زندگی چھِ اَنہِ گَٹِچ زندگی۔ رنٛگ گژھِ کُنُے آسُن۔ فاطمہ زہرا سلام اللہ علیہا سٕنٛدٮ۪ن مانن والٮ۪ن گژھِ اَکُے رنٛگ آسُن۔ اَتھ گژھن نہٕ رنٛگ بدلاوٕنۍ کینٛہہ۔ گرا گژھن ہور، گرا گژھن یور نہ۔ کیٛازِ؟ تِکیٛازِ فاطمہ زہرا چھُ سُہ، ییٚمِس اللہ تعالیٰ ہن ووٚن، یہِ چھُ کوثر۔ انا اعطینا، اَسہِ ہسا کوٚرُے ژےٚ خیرِ کثیر عطا، اَسہِ کوٚرُے ژےٚ کوثر عطا۔ تہٕ یُس کوثرس مانن وول آسہِ، سُہ گژھِ ہا یارٕ بلن، مختلف یارٕ بلن پٮ۪ٹھ چیٚنہِ کِنہٕ سُہ گژھِ کوثر کِس چشمس پٮ۪ٹھ چیٚنہِ؟ ییٚتہِ نا اورٕ یورٕ مختلف یارٕ بلن منٛز، گرا ہُتھ یارٕ بلس، گرا یتھ یارٕ بلس، گرا ہُتھ جایہِ، گرا یتھ جایہِ، پنُن رنٛگ نہ بدلٲوزِ نہٕ کینٛہہ، اضطرٲبی زندگی نہ تھٲوزِ نہٕ کینٛہہ، اکھ زندگی تھٲوزِ، اکھ آگُر تھٲوزِ، سۄ گوٚو فاطمہ زہرا سُنٛد چشمہ کوثر۔ یہِ چھُ کُل۔ أتھۍ کُلیُک جڑ کُس چھُ؟ اَتھ کُلیُک جڑ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُل عجیب و غریب کُلہ چھُ۔ اَتھ کُلِس متعلق اکھ روایت، بس یہِ روایت پرٕ بہٕ تہٕ مۄکلو مےٚ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم دپان اتھ کُلِس متعلق، کُل کیٛاہ چھُ؟ شجرۃ طیبہ، پاک کُل۔ دپان انا شجرہ۔ رسول دپان بہٕ چھُس یہِ کُل۔ امیُک جڑ حظ چھُسو بہٕ پیغمبر۔ انا شجرہ، بہٕ چھُسو کُل۔ وفاطمۃ فرعھا، فاطمہ چھُ امیُک شاخ۔ اَمہِ کُلِچ جڑ چھُس بہٕ، اَمہِ کُلِکۍ شاخ چھِ فاطمہ زہرا سلام۔ وعلی لقاحھا، علی چھُ اَمیُک پیوند۔ کُلِس چھُنہ پیوند کران، پتہٕ کیُتھ نیران یہِ؟ اگر أکِس پیوند کوٚر، پتہٕ چھُنہ تی نیران، یہِ پیوند اوس۔ یہِ رسول سُنٛد کُل اوس فاطمہ زہرا سٕنٛدِ ذٔریعہٕ، مگر اَتھ گوٚو پیوند کٔمۍ سُنٛد؟ امیر المومنین۔ گوٚو پیوند کُس چھُس؟ حضرت علی علیہ الصلوۃ والسلام۔ والحسن والحسین ثمرتھا۔ حسن تہٕ حسین چھِ اَمہِ کُلِکۍ مٮ۪وٕ۔ وۄنۍ اَمہِ کُلِکۍ مٮ۪وٕ چھِ حسن تہٕ حسین۔ توٚروٕ فِکرِ کُل کیٛاہ چھُ؟ یُتُے چھا کُل آسان؟ کُل چھا یُتُے؟ اَتھ چھُ بیٚیہِ تہِ اَکھ چیٖز آسان۔ دَپان، شیعتنا ورقھا۔ سٲنۍ شیعہ چھِ اَمہِ کُلِکۍ ورق۔ سٲنۍ شیعہ چھِ اَمہِ کُلِکۍ پَنہٕ ؤتھٕر۔ کَمہِ کُلِکۍ پَنہٕ ؤتھٕر؟ اَمہِ کُلِکۍ، یَتھ جڑ چھُ رسول اللہ صلی اللہ علیہ وسلم، یَتھ شاخ چھُ فاطمہ، تہٕ یَتھ پیوند چھُ امیر المومنین، تہٕ یَتھ مٮ۪وٕ چھِ حسن تہٕ حسین، ائمہ معصومین علیہم السلام۔ یہِ شیعہ کیٛاہ چھُ اَمیُک؟ پَنہٕ ؤتھٕر۔ یہِ پَنہٕ ؤتھٕر ہیٚکیٛاہ کُلہِ بغٲر روٗزِتھ؟ یُتھُے یہِ ہرُد چھُنہ یِوان، پَنہٕ ؤتھٕر کیٛاہ گژھان؟ پٮ۪وان۔ پَتہٕ کیٛاہ رنٛگ گژھان یِمَن؟ پَتہٕ چھُ یِمَن رنٛگٕے بدلان، پَتہٕ چھِ یِم ختم گژھان۔ کیٛازِ؟ یِم گٔے کُلِس نِش جُدا۔ یہِ پَنہٕ ؤتھٕر ہیٚکہِ نہٕ کُلہِ بغٲر روٗزِتھ کینٛہہ۔ ہیٚکیٛاہ روٗزِتھ؟ اگرے پَنہٕ ؤتھٕر تھاوو تہِ خبر کوٗتاہ محفوٗظ، مگر کُلہِ بغٲر روزیٛا؟ اس لیے ترٛاو پانَس پٮ۪ٹھ نظر، ژٕ نہ روزکھ نہٕ اَمہِ کُلہِ بغٲر کینٛہہ۔ چون وجوٗد چھُ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ اَمہِ کُلہِ ذٔریعہٕ۔ اگرے اَمہِ کُلہِ نِش الگ گوکھ، مۄکلیوکھ۔ رنٛگ تہِ بدلی، خصوٗصیات تہِ بدلنَے، فنا تہٕ نابوٗد گژھکھ۔ یہِ شیعہ بچہِ تیٚلہِ، ییٚلہِ یہِ پنُن وجوٗد تھایہِ کتھ سۭتۍ؟ اتھ کُلِس سۭتۍ۔ اگرے کُلہِ نِش جُدا گوکھ، مۄکلیوکھ۔ تہٕ کُلِس تہِ ییٚمہِ ساتن رنٛگ، یہِ ہسا یہِ پنہٕ ؤتھٕر تہِ ییٚمہِ ساتن کُلسٕے پٮ۪ٹھ آسان، مگر اتھ آسان رنٛگ کیٛاہ؟ اتھ آسان رنٛگ، رنٛگ نہٕ اتھ کھسٲنی۔ پتہٕ چھُکھ ژٕ کران ہُمِس سۭتۍ مشورٕ، ییٚمِس سۭتۍ مشورٕ، پتہٕ چھُے ژےٚ کانٛہہ ساینٹِسٹ ونان، کانٛہہ ڈاکٹر چھُے ونان، کانٛہہ ایکسپٲرٹ چھُے ونان، ہے، آب حظ چھُے نہٕ اتھ واتان کینٛہہ، توے چھِ پنہٕ ؤتھٕر چھُنہٕ توے سرسبز کینٛہہ۔ وۄنۍ کیٛاہ چھُے چھکُن ژےٚ؟ آب۔ ژٕ رٹکھ پایپ تہٕ پتہٕ چھککھ پنہٕ ؤتھرس آب۔ تی سا تی چھُو کران۔ پنہٕ ؤتھرس چھا چھکان؟ رنٛگ کمن چھُنہٕ؟ مگر آب کتھ چھُ چھکُن؟ آب چھُ گۄڈس چھکُن۔ تِکیٛازِ ژےٚ یہِ تہِ واتان چھُے نا، کمہِ ذٔریعہٕ چھُے واتان؟ گۄڈٕ ذٔریعہٕ۔ أمِس پنہٕ ؤتھرس چھُ سورُے گۄڈٕ ذٔریعہٕ واتان۔ اگرے ژےٚ کینٛہہ مُشکِل یی نا، ہُتھ سَن کتھ، اتھ گۄڈس سَن۔ اگرے مُرجومُت چھُکھ، اگرے عقٲیِد درست چھی نہٕ، اگر نماز چھُے نہٕ چون بچہِ پران، یہِ نہ چھُنہٕ بچس منٛز مُشکِل کینٛہہ، یہِ چھُ أمۍ سٕنٛدٮ۪ن عقٲیدن منٛز مُشکِل۔ گۄڈ کرُس صاف، گۄڈ کرُس ٹھیٖک، رشتہٕ کرُس اتھ کُلِس سۭتۍ محکم۔ اتھ چھُ بۄنہٕ کنٮ۪تھ مسلہٕ۔ یہِ کِتھ پٲٹھۍ روزکھ اتھ سۭتۍ محکم؟ یہِ چھُ حضرت زہرا سلام اللہ علیہس ونان۔ یہِ شیعہ کُس گوٚو؟ یُس نہ پنہٕ ؤتھٕر شیعہ چھُ، بہٕ چھُس نہٕ عام شیعہ ونان کینٛہہ۔ یہِ شیعہ کُس گوٚو؟ یُس پٔزی پٲٹھۍ امہِ کُلیُک پنہٕ ؤتھٕر آسہِ، ییٚمِس ہم آہنگی آسہِ اتھ مٮ۪وس سۭتۍ، اتھ گۄڈس سۭتۍ، اتھ شاخن سۭتۍ، یہِ شیعہ کُس گژھِ آسُن؟ یہِ شیعہ کُس گژھِ آسُن؟ یِہوٚے سوال اگر أسۍ ہر کانٛہہ کرِ نا، بہٕ چھُسا پٔزی پٲٹھۍ سُہ شیعہ یُس یہِ پنہٕ ؤتھٕر چھُ امہِ کُلیُک، کوٚتَتھ واتو أسۍ؟ اکھ شخص اوس پننہِ گرٕ واجہِ سۭتۍ کتھ کران، دوٚپنس، "ہتے، أسۍ چھا شیعہ کِنہٕ نہ؟" دوٚپنس، "مےٚ نہ چھنہٕ پَے۔" "گژھ، ژٕ کون چھُکھ نہٕ حضرت علیَس پرٛژھان؟ حضرت علیَس پرٛژھ اَکہِ لَٹہِ، دَپُس، بہٕ چھُسا چون شیعہ کِنہٕ نہ؟ سُہ ؤنی اۭں یا۔" یہِ چھُس اورٕ دَپان، دَپان چھُس، بہٕ چھُس نہٕ بہران حضرت علیَس وَننَس کینٛہہ۔ کیٛازِ؟ اگرے حضرت علیَن ووٚننم، "ژٕ چھُکھ نہٕ شیعہ"، بہٕ مارٕ تٔتی۔ بہٕ ہاوٕ نہٕ پَتہٕ، ہٮ۪کہٕ نہٕ کٲنٛسہِ بُتھا ہٲوِتھ۔ اگر حضرت علیَن کوٚر، دوٚپُن، "ژٕ چھُکھ نہٕ شیعہ کینٛہہ"، دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ حضرت علیَس ؤنِتھ کینٛہہ۔ وۄنۍ کر ژٕے، ژٕ گژھ حضرت زہراہَس نِش۔ ژٕ پرٛژھ حضرت زہراہَس، أسۍ چھا تُہٕنٛدۍ شیعہ کِنہٕ نہ؟ یہِ گرٕ واجِنۍ گٔے حضرت زہراہَس نِش۔ خاندار سٕنٛز وننہٕ پٮ۪ٹھٕے۔ کیٛاہ پرٛژھنہِ؟ أسۍ چھا تُہٕنٛدۍ شیعہ کِنہٕ؟ تۄہہِ تہِ چھُوا یِہوٚے سوال، تُہۍ چھِوا شیعہ کِنہٕ نہ؟ کٔرِو یِہوٚے سوال حضرت زہراہَس، حضرت زہراہَس پٔکِو، أمِس نِش ذٔریعہٕ کَرو حضرت زہراہَس سوال، تاکہِ اَسہِ تہِ میلہِ جواب، أسۍ چھا شیعہ کِنہٕ؟ یہِ گرٕ واجِنۍ گٔے حضرت زہراہَس، دوٚپنَس، "ہَتہٕ حظ، أسۍ چھا شیعہ کِنہٕ نہ تُہٕنٛدۍ؟" دوٚپنَس، "اگرے تۄہہِ منٛز ژور خصوٗصیات چھِ، تُہۍ چھِو سٲنۍ شیعہ۔" یہِ ووٚنُن تٔمِس، مگر اَسہِ سارنٕے ووٚنُن نہ۔ أسۍ تہِ وٕچھو، اَسہِ منٛز چھا یِم خصوٗصیات کِنہٕ نہ۔ اگرے ژور خصوٗصیات چھِ، تُہۍ حظ چھِو سٲنۍ شیعہ۔ گۄڈٕنیُک، تۄہہِ چھُوا اَسہِ اہلِ بیتَن سۭتۍ محبت؟ اگرے اہلِ بیتَن سۭتۍ محبت چھُو، تیٚلہِ چھُو اکھ شرط چھو تیٚلہِ۔ دوٚیِم، تۄہہِ چھُوا سانٮ۪ن دُشمنن سۭتۍ نفرت کِنہٕ نہ؟ اگرے نفرت چھو اَسہِ سۭتۍ محبت، سانٮ۪ن دُشمنن سۭتۍ، تیٚلہِ چھو دوٚیِم شرط۔ ترٛیٚیِم، وَنان، ترٛیٚیِم، تُہۍ چھِوا سۄ سٲرٕے کٲم کران، ییٚمیُک حُکم اَسہِ تۄہہِ چھُو دیُتمُت؟ سارے کامہِ، یہِ تۄہہِ یِمو حُکم دیُت۔ ژوٗرِم، تُہۍ چھِوا تَمہِ سارنٕے کامیو نِش دوٗر روزان، ییٚمیُک دوٗر روزنُک اَسہِ تۄہہِ حُکم چھُو دیُتمُت؟ ؤنۍنَس نا حضرت زہران ژور چیٖز۔ یہِ آیہِ گرٕ، ووٚنُن خاندارَس۔ یِمو کوٚر اَکہِ اَکہِ۔ گۄڈٕنیُک کیٛاہ اوس؟ تُہۍ چھِوا اَسہِ اہلِ بیتَن سۭتۍ محبت تھاوان؟ تُہۍ چھِو حظ تھاوان؟ بے شک۔ یِمو تہِ دوٚپ، اہن حظ، أسۍ چھِ۔ اَتھ منٛز چھُنہٕ شک کانٛہہ، اَسہِ چھُ اہلِ بیتَن ہُنٛد محبت۔ گوٚو گۄڈٕنِچ شرط چھِ۔ دوٚیِم، تُہۍ چھِوا اہلِ بیتَن ہٕنٛدٮ۪ن دُشمنن سۭتۍ نفرت تھاوان؟ أسۍ چھِ ببانگِ دۄہل ممبرس پٮ۪ٹھ، وتہِ پٮ۪ٹھ، ہر جایہِ، جلوسن منٛز، مجلسن منٛز، لیکھٲیی منٛز، کتابن منٛز اعلان کران، اسہِ چھِ اہلِ بیت علیہم السلامن ہٕنٛدٮ۪ن دُشمنن سۭتۍ نفرت۔ چھا کِنہٕ نہ؟ اتھ منٛز چھُنہٕ شک۔ اہلِ بیتن ہٕنٛدۍ دُشمن یِم چھِ، اسہِ چھُنہٕ تِمن سۭتۍ دوستی کینٛہہ، نفرت۔ گٔے زٕ شرط چھِ اسہِ منٛز۔ ترٛیٚیِم شرط چھوا؟ ترٛیٚیِم شرط کیٛاہ اوس؟ تُہۍ چھِوا سُہ سورُے کٲم کران، ییٚمیُک اسہِ تۄہہِ حُکم چھُو؟ ییٚلہِ خاندارن بوٗز، دوٚپنَس، گرا چھِ کران، گرا چھِنہٕ کران، یعنی پوٗرٕ پٲٹھۍ چھَنہٕ پَے کینٛہہ۔ گوٚو ترٛیٚیِم شرط چھا؟ گرا چھُ تہٕ گرا چھُنہٕ، پوٗرٕ پٲٹھۍ چھُنہٕ کران کینٛہہ۔ ژوٗرِم کیٛاہ اوس؟ تُہۍ چھِوا تِمو سارنٕے کامٮ۪ن نِش دوٗر روزان، یِمو نِش اَسہِ تۄہہِ دوٗر روزنُک حُکم چھُ؟ خاندارن دوٚپمَس، گرا چھُ روزان، گرا چھُنہٕ روزان کینٛہہ۔ دوٚپنَس، گژھ وَن حضرت زہرا۔ یہِ گٔے بیٚیہِ حضرت زہراہَس نِش۔ دوٚپنَس، گۄڈٕنیُک شرط حظ چھُ، اَسہِ حظ چھُ تۄہہِ سۭتۍ محبت، تَتھ منٛز چھُنہٕ شکا کینٛہہ۔ دوٚیِم شرط تہِ حظ چھُ، اَسہِ حظ چھُ تُہنٛدٮ۪ن دُشمنن سۭتۍ نفرت، تَتھ منٛز تہِ چھُنہٕ شک۔ مگر ترٛیٚیِم، گرا چھِ أسۍ تُہُنٛد مانان، گرا چھِ اَسہِ لغزشا گژھان، أسۍ چھِنہٕ مانان، أسۍ چھِ گرا چھُنہ گژھان۔ دوٚپنَس، ژوٗرِم تہِ حظ، یہِ گرا چھِ أسۍ روزان تِمو چیٖزو نِش دوٗر، گرا چھِنہٕ ہٮ۪کان تھٲیِتھ پنٛنِس پانَس پٮ۪ٹھ کنٹرول کینٛہہ۔ حضرت زہرا کیٛاہ أمِس وَنان؟ یِہوٚے چھُ تیٚلہِ تۄہہِ تہِ جواب۔ حضرت زہرا أمِس وَنان، دَپان چھِس، تُہۍ چھِو سٲنۍ مُحب، تُہۍ چھِو سٲنۍ مُحب، دوستدار، یَژھن وٲلۍ، مگر تُہۍ چھِو نہٕ سٲنۍ شیعہ کینٛہہ۔ شیعہ گوٚو سُہ، ییٚمِس ژۄنوَے شرط آسن پوٗرٕ پٲٹھۍ۔ اہلِ بیتن سۭتۍ روزُن چھا لۄکُٹ چیٖز؟ تیٚلہِ ہا گژھکھ تِمن ہٕنٛدِس وننس پٮ۪ٹھ عمل کرُن۔ یہِ تِہُنٛد حُکم چھُ، تہِ گژھکھ مانُن۔ حضرت زہرا سۭتۍ عقیدتُک تقاضے چھُ یہِ زِ ژٕ گژھکھ حضرت زہرا سُنٛد نقشِ قدمس پٮ۪ٹھ پکُن۔ اگر نہٕ پوٚکُکھ، تیٚلہِ نہ چھُکھ نہٕ کینٛہہ۔ یہِ شیعہ کیُتھ گژھِ آسُن؟ یہِ گژھِ رَٹُن سورُے تِمنٕے نِش۔ حتیٰ یہِ گژھِ پَنٕنۍ خیالات، پَنٕنۍ احساسات، پَنٕنۍ جذبات، کٲمٕے یٲژ نہٕ، جذبات تام گژھِ أمِس کٔمِس سۭتۍ آسٕنۍ ہم آہنگ؟ اہلِ بیتَن سۭتۍ۔ تَوَے امام جعفر صادق علیہ الصلوۃ والسلام یِمن شیعن خٲطرٕ دعا کران، امام دعا کران، دپان، "رحم اللہ شیعتنا"، اللہ تعالیٰ کٔرِن سانٮ۪ن شیعن رحم۔ تۄہہِ چھُو دعا کران۔ کمن شیعن؟ "یفرحون بفرحنا ویحزنون لحزننا"، یِم سانہِ خوشی منٛز خۄشحال چھِ آسان، یِم سٲنِس غمس منٛز غمگیٖن چھِ آسان۔ اہلِ بیت آسان خۄش، شیعہ تہِ گژھِ آسُن، تِکیازِ رلان کٔمِس سۭتۍ چھُ؟ اہلِ بیتن سۭتۍ۔ رٲبطہٕ چھُس اہلِ بیتن سۭتۍ۔ اہلِ بیت اگر خۄش آسان، شیعہ تہِ گژھِ خۄش آسُن۔ اہلِ بیت اگر غمگیٖن آسان، شیعہ تہِ گژھِ آسُن۔ چاہے محرم آسہِ، اہلِ بیت چھِ غمگیٖن، شیعہ تہِ چھِ روزان غمگیٖن۔ رمضان آسہِ، 21 رمضان آسہِ، 19 رمضان آسہِ، اہلِ بیت چھِ غمگیٖن، شیعہ تہِ چھِ غمگیٖن۔ صفر آسہِ، اہلِ بیت چھِ غمگیٖن، شیعہ تہِ چھِ۔ ایام فاطمیہ آسہِ، اہلِ بیت چھُ حزن و ملالس منٛز، شیعہ تہِ گژھِ نہٕ خوشی ہُنٛد اظہار کرُن کینٛہہ۔ ایام فاطمیہ چھِ تَوَے مناوان، تاکہِ اکھ رنگی گژھِ، کُنُے رنگ روزِ۔ یہِ اہلِ بیتن رنگ چھُ آز، سُے گژھِ مےٚ تہِ آسُن۔ یہِ آز رسول خدا صلی اللہ علیہ وآلہ وسلمس جذبات چھِ، تِمے گژھن مےٚ تہِ آسٕنۍ۔ یِتھ پٲٹھۍ سُہ آز سونٛچان چھُ، بہٕ تہِ گژھٕ تِتھے پٲٹھۍ سونٛچُن۔ آز چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم محزوٗن۔ آز چھُ امیر المومنین محزوٗن۔ آز چھِ حسنین یتیٖم گٔمٕتۍ۔ بڑٕ سخت اوس اہلِ بیتن خٲطرٕ، تِکیازِ مثلِ ستوٗن ٲس حضرت زہرا اہلِ بیتن خٲطرٕ۔ یِہوٚے ستوٗن ییٚمہِ ساتہٕ گِریو، اہلِ بیت روٗدۍ سایہِ وغٲر۔ آز چھِ بے سارٕ گٔمٕتۍ، آز چھِ بے سایہِ گوٚمُت امیر المومنین، آز چھِ بے سایہِ گٔمٕتۍ حسن تہٕ حسین، زینب تہٕ اُمِ کلثوم۔ اسماء بنت عمیس دپان، حضرت زہرا سلام اللہ علیہس اوس ٲخری وقت، بہٕ بُلونس، اے اسماء، بہٕ کرے وضوٗ، تمہِ پتہٕ چھے مےٚ نماز پرٕنۍ، یہِ آسی مےٚ شاید ٲخری نماز۔ نمازِ پتہٕ ترٛاوے بہٕ آرام، آرام ترٛاوے بہٕ، کینٛژھا کالہٕ پتہٕ کٔرۍ زِ مےٚ آلو۔ اگرے مےٚ جواب دیُتمے، زٲنۍ زِ بہٕ چھَس زِندَے۔ اگر نہٕ مےٚ جواب دیُتمے، زٲنۍ زِ چٲنۍ شہزٲدۍ چھِ ییٚمہِ دُنیا درٛامٕژ۔ اسماء، اگر نہٕ مےٚ جواب دیُتمے، امیر المومنین چھُ نمازِ گوٚمُت مسجدِ منٛز، امیر المومنینس کٔرۍ زِ خبر۔ مگر اسماء، ییٖتِس کالس اگرے میٲنۍ بچہِ آیہِ، تِم چھِ گٔمٕتۍ بٔڈِ بابس رسول اللہ صلی اللہ علیہ وآلہ وسلمس زیارتس۔ اگرے میٲنۍ بچہِ ییٖتِس کالس آیہِ، تِم کھیانٲوزِکھ چانٲوزِکھ گۄڈٕ، تِکیازِ میٲنۍ بچہِ چھِ فاقے۔ حضرت زہراہس مارنہٕ وِزِ تہِ یِہے فکر، حسن تہٕ حسین چھُم فاقے، تِم کھیانٲوزِکھ چانٲوزِکھ گۄڈٕ۔ اسماء دپان، حضرت زہرا سلام اللہ علیہن کوٚر وضوٗ، امہِ پتہٕ پٔرٕن نماز، تمہِ پتہٕ ترٛووُن آرام۔ ییٖتِس کالس ژاے حسنین۔ یُتھُے حسنین آیہِ، حسنین چھِ دپان، اسماء، سٲنۍ موج کتہِ چھِ؟ دپان چھُکھ، تُہنٛز موج چھِ آرام کران۔ ؤلِو، تُہۍ چھِو فاقے، بہٕ ترٛاوو تُہنٛدِ خٲطرٕ دسترخوان، گۄڈٕ کھیٚیِو ژوٚٹ۔ اورٕ چھُس امام حسین دپان، دپان چھُس، اسماء، ژےٚ کر وُچھُتھ أسۍ ماجہِ وغٲر ژوٚٹ کھٮ۪وان؟ ژےٚ کر وُچھُتھ أسۍ ماجہِ وغٲر دسترخوانس پٮ۪ٹھ بیٚہوان؟ اَسہِ چھا زانٛہہ ماجہِ وغٲر ٲسس منٛز کینٛہہ بوٚرمُت؟ ییٖتِس کالس نہٕ اَسہِ موج آسہِ برونٛہہ کنہِ، أسۍ کھٮ۪مو نہٕ کِہیٖنۍ۔ اسماء دپان، کینٛژٕ کالہٕ پتہٕ کوٚر مےٚ حضرت زہرا سلام اللہ علیہس آلو۔ اورٕ آیہِ نہٕ کانٛہہ شیٚچھا، اورٕ آیہِ نہٕ کانٛہہ جواب۔ ییٚلہِ نہٕ مےٚ کانٛہہ جواب آے، دوان دوان درٛایس، گٔیس مسجد منٛز۔ مسجد منٛز اوس امیر المومنین، تٔمِس دوٚپُم، مولا، وَلہٕ گرٕ، گرس منٛز چھُے مُشکِل، اے مُشکِل کُشا، وَلہٕ گرِچ مُشکِل کر حل۔ حضرت علی علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ بوٗز حضرت زہرا چھَنہٕ جواب دِوان، امیر المومنین چھِ یِوان مسجدِ پٮ۪ٹھ واپس گرٕ۔ عزادارو، مسجد تہٕ گرٕ اوس نہٕ زیادٕ دوٗر کینٛہہ، مسجد سۭتی اوس گرٕ، کُنُے دروازٕ اوس۔ دپان حضرت علی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ مسجد پٮ۪ٹھ آو نا گرٕ، وتہِ بیوٗٹھ ترٛیٚیہِ لٹہِ پتھر، پٔکِتھ اوس نہٕ ہٮ۪کان۔ ییٚمہِ ساتہٕ بوٗزُن جواب چھَنہٕ حضرت زہرا پتھر۔ پتہٕ ییٚمہِ ساتہٕ تھوٚد اوسُس آسان وۄتھُن، زٔمیٖنَس پٮ۪ٹھ اوس اَتھٕ دِوان، پتہٕ اوس دَپان، یا زہرا۔ حضرت زہرا سلام اللہ علیہا۔ حضرت علی علیہ الصلوۃ والسلام ووت گرٕ۔ حضرت زہرا ٲس نا ستوٗن اتھ گرس، حضرت زہرا ٲس نا سایہِ اتھ گرس۔ دپان حضرت زہرا سلام اللہ علیہا سٕنٛدِس اتھ فقدس منٛز، اتھ جُدٲیی منٛز، امیر المومنین کیٛاہ کرِ؟ مگر حضرت زہرا چھِ وصیت کران، یا علی غسلنی باللیل، یا علی دفنی باللیل، کفنی باللیل۔ اے علی، مےٚ کٔرۍ زِ رٲتھ کیُتھُے غسل۔ اے علی، مےٚ کٔرۍ زِ پانے غسل۔ اے علی، مےٚ دیٖزِ پننِس لباسس پٮ۪ٹھ غسل، مےٚ دیٖزِ انہِ گٔٹِس منٛز غسل، مےٚ کٔرۍ زِ پننہِ اتھٕ کفن، مےٚ کٔرۍ زِ پننہِ اتھٕ دفن، انہِ گٹہِ منٛز کٔرۍ زِم دفن، کٲنٛسہِ کٔرۍ زِ نہٕ شیٚچھ کینٛہہ۔ دپان حضرت علی علیہ الصلوۃ والسلامن دیُت پانے غسل۔ اسما دپان، بٕے ٲسٕس آب تراوان، میٲنۍ کٲم ٲس فقط آب تراوٕنۍ۔ علی علیہ الصلوۃ والسلام اوس غسل دِوان، مگر حضرت زہرا سُنٛد لباس اوس یِتھے پٲٹھۍ، لباسہٕ پٮ۪ٹھٕے ٲس غسل دِوان۔ حضرت زہران کیازِ کَرِ یِم وصیت، اے علی، لباس پٮ۪ٹھ دیٖزم غسل، اے علی، انہِ گٹہِ منٛز دیٖزم غسل، رٲتھ کیُتھ دیٖزم غسل؟ امیُک راز گوٚو افشان تمہِ ساتن، ییٚمہِ ساتن حضرت علی غسل اوس دِوان۔ اسما دپان، بہٕ ٲسٕس آب تراوان، علی اوس غسل دِوان۔ اکہِ لٹہِ تروو حضرت علی یَن غسل دیُن، بُتھ کوٚرُن دیوارس کُن، زار زار، بڑِ بڑِ چھُ گِریہ کران۔ بڑِ بڑِ چھُ گِریہ کران، زار زار چھُ ودان۔ بچن اوس نا آمُت وننہٕ، بچن اوس آمُت، حسن، حسین، زینب، ام کلثوم، تِمن اوس آمُت وننہٕ، بچو، تۄہہِ چھو موج مومٕژ، تۄہہِ حظ چھُو ودُن، مگر بڑِ نہ ؤتھۍزیو نہٕ کینٛہہ۔ بچن اوس آمُت وننہٕ، بڑِ ؤتھۍزیو نہٕ کینٛہہ۔ کیازِ؟ تِکیازِ حضرت زہران چھِ وصیت کٔرمٕژ، کٲنٛسہِ چھنہٕ خبر کرٕنۍ کینٛہہ۔ اگرے بچہِ بڑِ ودہن، ہمسایہِ گژھان ہُشارٕ، ہمسایہِ یِہن، تیٚلہِ گژھِ ہا نہٕ حضرت زہرا سٕنٛدِس وننس پٮ۪ٹھ عمل کینٛہہ۔ اس لیے اوس آمُت بچن وننہٕ، یہِ کۭژاہ بٔڑ مظلوٗمیت چھِ یِمن بچن خٲطرٕ، یِمن بچن موج چھِ مومٕژ، یِمن بچن چھِ یِوان وننہٕ، ہے، تُہۍ ہا ؤتھۍزیو، مگر بڑِ بڑِ ؤتھۍزیو نہٕ کینٛہہ، بڑِ ؤتھۍزیو نہٕ کینٛہہ، کیازِ ہمساین گٔژھ نہٕ خبر کرٕنۍ۔ وۄنۍ کیٛاہ ٲسۍ یِم بچہِ کران؟ دپان، بچہِ ہسا ٲسۍ ودان، مگر یہِ آستیٖن ٲسٕکھ تھٲومٕژ پننِس دندن تل، تاکہِ آواز گٔژھ نہٕ نیرٕنۍ۔ لوٚت لوٚت ٲسۍ ودان۔ مگر حضرت علی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ غسل دیُن تراوان، دیوارس کُن بُتھ کران، بڑِ بڑِ ودان، دپان، یوٗتاہ بڑِ ووٚد حضرت علی علیہ السلامن، نیٚبرٕ کنہِ ٲس حضرت زینب، جناب زینبن بوٗز نیٚبرٕ کنہِ، جناب زینب ژایہِ دوان دوان پننِس بابس امیر المومنینس ووٚنُن، دوٚپنس، بابا، ژٕ کیازِ بڑِ بڑِ ودان؟ یہِ بابا، کیٛاہ دٔلیٖل؟ اسما تہِ چھُ یِہوٚے سوال کران۔ اسما دپان حضرت علی علیہ السلامس، دوٚپنس، مولا، ژٕ کیازِ ودان؟ أتبکی بفقد زہرا؟ ژٕ چھُکھ حض حضرت زہرا سٕنٛدِس نیرنس پٮ۪ٹھ ودان؟ دوٚپنس، اسما، بہٕ چھُس نہٕ حضرت زہرا سٕنٛدِس نیرنس پٮ۪ٹھ ودان کینٛہہ، بہٕ چھُس حضرت زہرا سٕنٛدِس صبرس پٮ۪ٹھ ودان۔ دوٚپنس، مےٚ نہ حض توٚر نہٕ فکرِ، یہِ صبر کیٛاہ گوٚو، صبرس پٮ۪ٹھ ودُن کیٛاہ گوٚو؟ دوٚپنس، از تام ما اوسنم کانٛہہ دود بوومُت، از تام ما اوسنم کانٛہہ زخم ہوومُت، از چھُس نا وٕچھان پہلوِ مبارک چھُ شکست سپدیومُت۔ از ییٚمہِ ساتہٕ غسل چھُس دِوان، از چھُس وٕچھان بازوِ مبارکن چھُ ورم کوٚرمُت۔ یوٗتاہ اوس حضرت زہران صبر کوٚرمُت زِ حضرت زہرا سٕنٛدِس صبرس پٮ۪ٹھ چھُ امیر المومنین نہٕ ہٮ۪کان صبر کٔرِتھ، زار زار ودان۔ امیر المومنین کرِ سارے وصیتہٕ پوٗرٕ۔ غسل دیُتُن، کفن کوٚرُن، توبوٗتس منٛز تھوٚوُن، تتھ مخصوٗص توبوٗتس منٛز یُس حضرت زہران پانے اوس پننہِ خٲطرٕ بناونومُت۔ ییٚمہِ ساتہٕ اتھ توبوٗتس منٛز تھٲوٕن، وۄنۍ آو بچن وننہٕ، رسمِ دُنیا چھُ، بچن آو وننہٕ، بچو، ؤلِو ماجہِ چھُ دفن گژھُن، مگر دفن گژھنہٕ برونٛہہ وٕچھِو ماجہِ ٲخری لٹہِ بُتھ، ٲخری دیٖدار کٔرِو ماجہِ ہُنٛد۔ دپان بچہِ ہسا أنِکھ اتھ کمرس منٛز، یتھ کمرس منٛز حضرت زہرا سُنٛد توبوٗت اوس آمُت تھاونہٕ۔ بچہِ آیہِ، مگر کانٛہہ چھُنہٕ برونٛہہ کُن پکان کینٛہہ۔ امیر المومنین چھُکھ دپان، بچو، پٔکِو برونٛہہ کُن، امہِ پتہٕ نہ گژھیو نہٕ ماجہِ ہُنٛد دیٖدار نصیٖب کینٛہہ۔ وٕچھِو ماجہِ ٲخری لٹہِ بُتھ۔ کانٛہہ بچہِ چھُنہٕ برونٛہہ کُن پکان، کانٛہہ بچہِ چھُنہٕ کینٛہہ ونان، مگر امام حسین سپدیو گویا۔ امام حسین ونان پننِس بابس امیر المومنین، دپان چھُس، بابا، بہٕ کِتھ پٲٹھۍ گژھٕ ماجہِ نِش؟ بہٕ ییٚمہِ ساتہٕ ماجہِ نِش اوسُس گژھان، سۄ ٲسٕم اَتھٕ داران۔ بہٕ ییٚمہِ ساتہٕ ماجہِ نِش اوسُس گژھان، سۄ ٲسٕم پننہِ کۄچھِ منٛز رٹان۔ از چھا میٲنۍ موج ژھۄپہٕ؟ بہٕ گژھٕ نہٕ تیٖتِس کالس ماجہِ نِش، ییٖتِس کالس نہٕ موج اَتھٕ دارٮ۪م۔ حضرت علی علیہ الصلوۃ والسلام پانے ونان، پانے روایت کران، دپان، ییٚلہِ امام حسینن ووٚن، ییٚلہِ امام حسینن یہِ چیٖز ووٚن، خداے سُنٛد قسم، بندِ کفن کھُلے، حضرت زہران کٔڑۍ دۄنوَے اَتھٕ۔ اے حسین، ژٕ چھُکھا میٲنۍ مرثی پران؟ ولا مےٚ ترٛٲے مےٚ پنٕنۍ اَتھٕ یَلہٕ۔ ولا منٛز۔ حضرت زہران ما آسنس یہِ تہِ ووٚنمُت، اے حسین، وُنی یوسن اتھ داران، پگاہ ییٚمہِ ساتن میدانِ کربلاہس منٛز گُرِ پٮ۪ٹھ تشریف انکھ، تمہِ ساتن تہِ واتے کربلا، تمہِ ساتن تہِ رٹتھ پننٮ۪نٕے اتھن منٛز، تمہِ ساتن تہِ دارے اتھٕ، تِکیازِ یِموٕے اتھو چھُ مکھنا پولمُت، اے حسین۔ کِتھ کٔنۍ وٲژ ییٚلہِ سُہ وقت ووت؟ شاید عالم ما آسہِ حضرت زہران دیُتمُت۔ نسا مےٚ کِتھ پٲٹھۍ قرار یِیَم، حسن پوٚت روز۔ روزن کُس کُس پوٚتُر مول روزِ تھایہِ تعظیٖم۔ چانہِ مایہِ سۄرگہٕ نیرے تہٕ نسا مےٚ ودُن لایق گوٚو نا حسن پوٚت روز۔ اتھ نوزُک تنہِ کان ما سنیوے تہٕ کِتھ کٔنۍ آسہِ حضرت زہرا آمٕژ؟ امام حسینٕنۍ دید کِتھ کٔنۍ آسہِ آمٕژ؟ ییٚلہِ حضرت زہرا آمٕژ آیہِ، تہٕ کیٛاہ کوٚر اتھ بنی نازنس نِش؟ توٚتو یہِ یتھ لٮ۪لہٕ گٔیَس۔ چانہِ مرن پیش کیٛاہ پوٚت روز۔ لارے مےٚ مٔرِتھ روزلا۔ امہِ ساتہٕ چھُ امام حسینس سر کوٚرمُت جُدا۔ بدنٕچ پہچان چھےٚ سر سۭتۍ گژھان۔ آہ، موج لٔجیو، کُس کُس پوٚتُر مول روزِ استاد؟ موج لٔجیو، چے مورے۔ مرگا تمام کوٚرنم نا پوٚترو چھے مورے۔ مےٚ تمام گوٚو ناو سان پوٚترو۔ کتھ پوٚترِ؟ آے چھِ یہِ مورٕ۔ مےٚ چھُنہ ژےٚ پتہٕ ہوٗنۍ سٕنٛدِس تنوٗرس کُن تہِ یُن۔ مےٚ چھُنہ برہنگس علیزہ نِش تہِ یُن۔ مےٚ وَن بوج لٔجیو چھی مورٕ ییٚتہِ۔ أکسٕے جایہِ قرار۔ یی گاہے خوٗنۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ، گاہے یی کُلِس اویزان تھاونہٕ۔ بہٕ کوٚت کوٚت واتے حسین میانہِ؟ بہٕ کیٛازِ چھسے وَنان؟ اَہ موج لٔجیو ژٕ۔ تسبیح کران، تَتھ ٲس سوٗر دِتھ۔ پرٛٮ۪تھ عزادارس کرٕ بہٕ آلو۔ ییٚلہِ بہٕ یہِ مِصرٕ وَنہٕ، کانٛہہ روزِ نہٕ ودان روٚس۔ پرٛٮ۪تھ پوٚتُر مولا تھایہِ تعظیٖم۔ بہٕ کیٛازِ ودان؟ آہ پوٚتُرو، مےٚ مرگن تاراج کوٚرنا پوٚتُرو۔ يا فاطمة الزهراء، صلى الله عليك يا بنت رسول الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا ابن رسول الله، صلى الله عليه وآله وسلم. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم صل على محمد وآل محمد.